तिहुंद मामला सहल तो आसान यम ते दिलस मज तशवीश यम वसविस शैतान त्रावान अल्लाह ताला करिन तिम दूर तम निश थइन महफूज अजुक सेशन इंशाअल्लाह अजकिस सेशनस मज करो अस कत हज कन अकसामन मुतलिक वनुक तान यम अस पत कुन सेशन कर तथ मज अस तो याद अस कर कत उम्रा पैकिंग वक सोरी युस अस घर पे नेरनस तान मक्का शरीफ मदीना शरीफ ट्रैवल ट्रांसपोर्टेशन पन किन कोर अस कोशिश कि अस करो असल डिटेल पे यम चीज सारी इंशाअल्लाह बयान आज करो अस इंशाअल्लाह रहमान बयान कि हजस कत अकसाम चूंकि वन उम्रा हेल गसान अकिस हज सुबस अम पे अमिस प्यारुन हजस तान तो यह हज कम कम किस्मुक अस कम कम ऑप्शन हजिक तथ मुतलिक करो इंशाअल्लाह कत बे करो कत इंशाअल्लाह कि बे कम कम चीज अकिस हज सबस डिफरेंट हज सिचुएशन मज ख्याल थवन वैसे उस मे डिसाइड कोरमुत कि रात युस उम्रा एंड कोर अति करो एंड मगर कैसो हज सबस रिक्वेस्ट कोरमुत कि नज अत मुतलिक ते करो कत तिकाज अस पत कुन ऑलरेडी हजस पे वारिया डिटेल्स मज तफसीर अकिस अकिस दोहस जो त्रे दह निवान 8 जिलहजस पे 2 दोहन करान सह बयान बह कर तिमे वीडियो तो शेयर तिकाज सह गस पत रिपीट बे वन हालांकि उम्रा मदीना शरीफस पे मे ज्यादा वोनमुत क्या तमे मूजूब कोर सह डिटेल्स मज वनुक तान हजिक यम वीडियो हज बैतुल्लाह रिगार्डिंग तम कर बह बह रोजान डेली ग्रुपस मज तम हज ची लिंक शेयर करान तम बह रिक्वेस्ट करान तुम तम वुचान क्लास तो आसो करान मगर आसो न वन डेली करान कि वन आसो अख दह या 2 दह गसित करान क्लासेस सवाल खतर अगर कंस पतमन वीडियो मतलब क्या सवाल हज कन दोहन मतलब कह सवाल सह हेको कर या हेको ब्या चीज कर क्लास आसो करान मगर अत टाइमस आसो सह वीडियो योत चलान बहरहाल वो वो क्या हिसाब फिलहाल करो अजकिस सेशन अत मतलब करो कत अऊज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम अल्लाहुम्मा सल्लि अला मुहम्मद व अला आलि मुहम्मद कमा सल्लैत अला इब्राहीम व अला आलि इब्राहीम इन्नका हमीदुम मजीद अल्लाहुम्मा बारिक अला मुहम्मद व अला आलि मुहम्मद कमा बारकत अला इब्राहीम व अला आलि इब्राहीम इन्नका हमीदुम मजीद हज सब यम येत पे नेरान तम गोड उम्रह करान उम्रहस मज तुह पाई तवाफ गोड कर यथ वन तवाफ कुदूम तब पे नमाज 2 रकअत आब जमजम ते सफा मरवा कशर पे 3 बड़ चीज 4 बड़ चीज उम्रहस मज गोडनिक गो एहराम ते नियत एहराम नियत दयिम गो तवाफ त्रेयिम गो सफा मरवा तो चूरिम गो हलक यम बड़ चीज यम बाकी चीज तम पत अथ मज इंक्लूड गसान मगर बड़ चीज यम गोडनिक एहराम ते नियत उम्रहच कत बह करान दयिम तवाफ त्रेयिम सफा मरवा चूरिम हलक ठीक अगर कह वनकस अरबस मज रोजान वोल कह नफर सपोज कह नफर रोजान कुन त जाए इजिप्टस मज या हिंदुस्तानस मज यह गसान माह रमजानस मज यह दपान बह कर उम्रह यह क्या कर यम 4 चीज कर यह गसान यतनस मीकात मीकातस पे या मीकात ब्रोह यह नियत करान या रब्बा बह इराद करान बह नियत करान उम्रह करने बस सिर्फ वन युत योत बह नियत करान उम्रह करने कर बह माह रमजान कत कर वन हज कथ आम तौर पे कुन वरी किस कुन पार्टस मज जिलहज जीकत वरे इंसान अमिस इराद सिर्फ उम्रह कर यह नियत कर मे उम्रह कर एहराम तो गड़ा पे वातान खाने काबच मस्जिद मज ततनस गोड़ी करान तवाफ 7 चक्कर सह तुह पता सह कोर बयान पे करान पे नमाज परान आब जमजम चेवन तम थो तुम पे करान सफा मरवा पे हलक करान गो अम सुन उम्रह मुकम्मल मकलो सिंपल मगर अख सेकंड बह कर तम गई मसान गई फिल लिंक मे दिव तुम बस 1 मिनट बह कर ब्या लिंक क्रिएट ताकि यम बाकी साथी तिमन गस कह डिफिकल्टी गसन बे लिंक करान ज्वाइन तकलीफ मा बस तुम दिव 2 मिनट बह कर पन्न बाकियन साथियन सत ब्या लिंक शेयर अगर तुम अत दौरान कह सवाल तुम त्रावान चैट बॉक्सस मज तो बाकी जनरल सवाल तम रटो पत इंशाल्लाह।
Yeah. اکھ مِنٹ حظ دوٚیِم لِنک تہِ گٔے شِیر حظ ٹھیٖک وَلہٕ حظ بیٚیہِ تہِ پاٹِسِپینٛٹ کَران جویِن باقٕے پاٹِسپینٛٹو تہِ کوٚر شاید جویِن دوٚیِم لِنک چھِ تِم جویِن کَران ٹھیٖک حظ جزاک اللہ اچھا أسۍ ٲسۍ بیان کَران بہٕ کَرٕ تُہُنٛد یِم سوال چھِ تُہۍ ہیٚکِو سوال اَتھ منٛز چیٹ باکسَس منٛز ترٛٲوِتھ تِمن ہُنٛد جواب کَرٕ بہٕ اِنشاء اللہ ییٚمہِ سیشنہٕ پَتہٕ بیان اگر تۄہہِ آرام آسہِ کَرُن تُہۍ ہیٚکِو کٔرِتھ بہٕ ہٮ۪کہٕ پَتہٕ تۄہہِ حظ أسۍ اِنشاء اللہ ترٛاوو گرُپَس منٛز رِکاڈِنٛگ تہِ اِنشاء اللہ تُہۍ ہیٚکِو وٕنکٮ۪س آرام تہِ حظ کٔرِتھ یِم یَژھان کَرُن أسۍ ٲسۍ بیان کَران حج کٮ۪ن اقسامَن مُتعلِق کہِ حجِکۍ کۭتیاہ قٕسٕم چھِ آسان تَمہِ برونٛٹھ کوٚر اَسہِ بیان کہِ عام طور پر اکھ اِنسان ییٚلہِ سعودی عرب چھِ یِوان اگر مٲنۍتو تُہۍ ماہِ رمضانَس منٛز نان حج سیٖزنٕچ کَتھ چھُس بہٕ کَران یہِ چھُ صرف نیت کَران عمرہ کَرنٕچ عمرَس منٛز چھِ آسان ژور چیٖز گۄڈٕنیٚتھ چھُ آسان احرام تہِ نیت چھُ کَران عمرہ کَرنٕچ پَتہٕ چھُ طواف آسان طوافَس سۭتی چھِ نٮ۪مازٕ 2 رکٲژ تہٕ آبِ زم زم آسان سُہ تہِ مانو طوافَس سۭتی تَمہِ پَتہٕ چھُ آسان صفا مروہ گوٚو ترٛیٚیِم چیٖز ژوٗرِم چیٖز چھُ آسان حلق گوٚو ژور چیٖز چھِ عمرَس منٛز آسان ٹھیٖک برونٛہہ کالہِ اوس نبی اکرم صلی اللہ علیہ وسلم زمانہٕ برونٛہہ ٲسۍ کران کٲفِر تہِ ٲسۍ حج کران مگر تِم کیٛاہ ٲسۍ کران تِم ٲسۍ سمجھان کہِ یِم حجِکۍ رٮ۪تھ چھِ تۄہہِ چھُ قرآن شریٖفَس منٛز پوٚرمُت الحج اشہُرُ معلوٗمات یہِ حجِکۍ رٮ۪تھ چھِ ہر کانٛہہ زانان حجِکۍ رٮ۪تھ چھِ ذی قد سمجھِو تُہۍ ذی قد ذی الحج ہُم تہِ بیٚیہِ چھِ زٕ تہٕ مگر تُہۍ سمجھِو تُہۍ ذی قد تہٕ ذی الحج تِم ٲسۍ سمجھان یِمن رٮ۪تن منٛز چھُنہٕ عمرہ جٲیِز کینٛہہ یِم پرٲنۍ مُشرِق ٲسۍ مکٕکۍ تِم ٲسۍ حج کران عمرہ ٲسۍ تِم باقٕیس ٹایمس کران مگر تِم ٲسۍ سمجھان کہِ یُس ذی قد چھُ بیٚیہِ ذی الحج چھُ اَتھ منٛز چھُنہٕ عمرہ الاوُڈ کِہینۍ عمرہ چھُ کرُن باقین رٮ۪تن منٛز ٹھیٖک چھِ حظ مگر نبی اکرم صلی اللہ علیہ وسلمو دیُت اللہ تعالیٰ ہن بشارت کہِ اللہ تعالیٰ ہن کوٚر عمرہ حجس منٛز شٲمِل یہِ سمجھزیو عمرہ کوٚرُن حجس منٛز شٲمِل یعنی یُس اِنسان حج کرنہِ گژھِ سمجھزیو مہربٲنی کٔرِتھ یُس اِنسان حج کرنہِ یی تٔمِس چھُ عمرہ تہِ کرُن یُس تہِ حج کرنہِ یی تٔمِس چھُ عمرہ تہِ کرُن یہِ دیُت حضوٗر صلی اللہ علیہ وسلمو حُکُم سِوایے یِم لُکھ وۄنۍ مکہ شریٖف کی آسان تتھ مُتعلِق کرو پتہٕ کتھ گوٚو وۄنۍ أسۍ تنہٕ پٮ۪ٹھٕ تمہِ وقتہٕ پتہٕ یُتھُے نبی اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ یہِ حُکُم آو یُس حج چھُ عمرہس منٛز شٲمِل امیُک مطلب گوٚو یُس تہِ حج کرنہِ یی تٔمِس چھُ عمرہ تہِ کرُن فاین یہِ گوٚو ٹوٹلی نوٚو کانسیپٹ تتنس انٹرڈیوٗس گوٚو وۄنۍ چھُنہٕ احرام اَسہِ حجُک گنٛڈُن کینٛہہ وۄنۍ چھُ اَسہِ عمرہ تہِ کرُن تہِ حج تہِ کرُن وۄنۍ چھِ دۄشوے چیٖز کرٕنۍ صحاب صٲبو کوٚر کٲم وۄنۍ ٹھیٖک یِتھ پٲٹھۍ حُکُم آو عمرہ تہِ چھُ کرُن تہٕ حج تہِ چھُ کرُن تِمو ییٚلہِ نیت کٔر احرامٕچ تِمو کوٚر کہِ أسۍ کرو یا اللہ أسۍ چھِ آمٕتۍ عمرہ تہِ حجہِ خٲطرٕ تِکیٛازِ حُکُم اوس نا تی کہِ عمرہ چھُ حجس منٛز شٲمِل تہٕ تِمو کٔر تی نیت کہِ یا اللہ یُس أسۍ وۄنۍ احرام چھِ گنٛڈان أسۍ کرو گۄڈٕ عمرہ پتہٕ کرو یہِ حج سمپل سہل اکھتُے تُل تِمو قۄربانُک جانور تہِ سۭتۍ کینٛہہ صحاب صٲب ٲسۍ تِمو اوس نہٕ تُلمُت قۄربانُک جانور سۭتۍ تہٕ تِم ٲسۍ یِتھٕے کٔنۍ درٛامٕتۍ تِمو تہِ کٔر یِہے نیت سپوز برونٛہہ کَنہِ آو پتہٕ بیٚیہِ حضرت جبرایٖل امیٖن علیہ السلام تِمو فرموو کہِ یِمن ؤنِو صحاب صٲبن تہٕ تُہۍ تُلِو فٲیدٕ تُہۍ ہیٚکِو فٲیدٕ تُلِتھ عمرہُک حجس تامتھ یتھ وَنان چھِ متا فٲیدٕ تُلنس چھِ وَنان متا تُہۍ کٔرزیٚو مےٚ فالو ییٚتنس تۄہہِ ڈِفکلٹی باسہِ بہٕ کرٕ انشاء اللہ رحمان رِپیٖٹ یا تُہۍ لیکھزیٚو گرُپس منٛز یتھ حظ چیٹس منٛز مےٚ گٔے ڈِفکلٹی انڈرسٹینڈ کرٕنۍ اوٚتام ٲسۍ مُسلمانن پاے کہِ أسۍ چھُ یُس یہِ احرام چھِ أسۍ گنٛڈان یہِ چھُ عمرہ تہِ یہِ چھُ حج تہِ دۄشوے چیٖز چھِ أتھۍ منٛز یعنی أسۍ گژھو یورٕ گۄڈٕ کرو أسۍ عمرہ پتہٕ کرو أسۍ حج مگر احرام تھاوو یِہوے گٔنڈِتھ احرام بدلاوو نہٕ کینٛہہ مگر حضرت جبرایٖل امیٖن آیہِ وتی تِمو فرموو کہِ یِمن دِیِو حظ تُہۍ بشارت کہِ تُہۍ ہیٚکِو حجس تام عمرہ کٔرِتھ سُہ کیٛاہ مطلب گوٚو کہِ تُہۍ ہیٚکِو گۄڈٕ عمرہ کٔرِتھ پتہٕ حلق کٔرِتھ عمرہ کٔڑِتھ احرام کٔڑِتھ نارمل آرامس منٛز روٗزِتھ تمہِ پتہٕ حج کہِ دۄہ حج کٔرِتھ یعنی حج سیپریٹ عمرہ سیپریٹ مگر عمرہ چھُ توتہِ بہرحال کرُن مگر وۄنۍ چھُنہٕ تھاوُن عمرہ تہٕ حج چھُنہٕ اِکوٹے کرُن کہِ گۄڈٕ چھُ عمرہ الگ پٲٹھۍ کرُن پتہٕ چھُ حج الگ پٲٹھۍ کرُن عمرُک فٲیدٕ چھُ تُلُن حجس تام اتھ چھِ وَنان متا تُلُن متا گوٚو تمتو امی پٮ۪ٹھ چھُ درٛامُت حجہِ تمتو وۄنۍ کیاہ قٕسم چھِ تیٚلہِ حجِکۍ
حجٕکۍ چھِ براڈلی 3 قٕسٕم. گۄڈٕنیُک قٕسٕم کَرٕ بہٕ تِمن لُکن خٲطرٕ بیان یِم مکہ شریٖفٕکۍ روزن وٲلۍ آسن. تَمہِ پتہٕ کَرو باقین خٲطرٕ بیان. مٲنۍتو تُہۍ چھِو مکہ شریٖفکی روزن وٲلۍ، تُہۍ چھِو أتھی بسان مکہ شریٖفسٕے منٛز بِلکُل مسجدِ حرامس نٮ۪برٕ کَنۍ چھُو تۄہہِ مکان. اوکے، عام طور پر تُہۍ چھِو ؤری کِس ؤرِیس أتھی، تۄہہِ چھِ اَتہِ رِہٲیِش، یہِ چھُ تۄہہِ پنُن علاقہٕ. وۄنۍ چھُ تۄہہِ حج کَرُن، تۄہہِ چھُو حج کَرُن، تُہۍ کیاہ کٔرِو؟ تُہنٛدِ خٲطرٕ چھُ حجُک اکھ قٕسٕم، تَتھ چھِ وَنان حجہِ اِفراد. اِفراد گوٚو فردٕ منٛز درٛامُت، فرد گوٚو کُنُے، یعنی تۄہہِ چھُ حجی یوت کَرُن، تۄہہِ چھُنہٕ عمرہ کَرُن. سمجھِو یہِ کَتھ. اگر تُہۍ مسجدِ حرامٕکۍ آس پاس روزن وٲلۍ ٲسِو، تۄہہِ چھُ صرف حج کَرُن، عمرہ چھُنہٕ تۄہہِ کَرُن. گوٚو اللہ تعالیٰ ہن دِژ تۄہہِ رعایت کہِ تۄہہِ چھُنہٕ وۄنۍ یِتھ پٲٹھۍ باقین نفرن عمرہ تہٕ حج اِکوٹے چھُ، عمرہ تہِ چھُ کَرُن تہٕ حج تہِ چھُ کَرُن، اَدٕ گژھِ حج. اگر کانٛہہ نیبرٕ پٮ۪ٹھ نفر آو بیٚکہِ مُلکہٕ پٮ۪ٹھ، بیٚکہِ شہرٕ پٮ۪ٹھ مکہ شریٖفس منٛز، سُہ آو صرف بہٕ کرٕ حجی یوت، سُہ چھُنہٕ تٔمۍ سُنٛد جٲیز کینٛہہ. تٔمِس چھُ عمرہ تہِ کَرُن تہٕ حج تہِ کَرُن، بہر صوٗرت بہر صوٗرت بہر صوٗرت. وۄنۍ چھِ تَتھ 2 طٔریٖقہٕ تِتھ پٲٹھۍ احرامس کیاہ کَرِ سُہ، احرام کھُلاوا منٛزٕ کِنہٕ نہ، سُہ چھُ الگ. مگر تٔمِس چھُ عمرہ تہِ کَرُن، حج تہِ کَرُن ضروٗری. صرف یُس وۄنۍ اَتیُک روزن وول آسہِ مسجدِ حرامُک، أمسٕے یہِ سۄ رعایت کہِ أمِس چھُنہٕ عمرہ کَرُن. یہِ روزِ پننی گرِ، یِتھُے 8 ذی الحج واتہِ یہِ گنڈِ احرام پننی گرِ پٮ۪ٹھ. أمِس چھُنہٕ میٖقاتس پٮ۪ٹھ تہِ گژھنٕچ ضروٗرت کِہینۍ، یہِ کَرِ اَتی پٮ۪ٹھ حج. یہِ چھُنہ اَتِکُے روزن وول، یہِ کَرِ پننہِ گرِ پٮ۪ٹھٕے یی تہٕ کَرِ حج. أمِس چھُنہٕ عمرہ الگ پٲٹھۍ کَرُن کینٛہہ. مۄکلیو، یِتھِس حجس چھِ وَنان حجہِ اِفراد. حجہِ اِفراد چھُ یِوان کرنہٕ تِمو لُکن ہٕنٛدِ ذٔریعہٕ یِم مکہ شریٖفٕکۍ روزن وٲلۍ آسن. اکھ چیٖز گوٚو، یہِ چھُنہٕ اَسہِ پٮ۪ٹھ ایپلِکیبٕل کِہینۍ تِکیازِ أسۍ چھِنہٕ اَتِکۍ روزن وٲلۍ کِہینۍ. اگر أسۍ 15 دۄہن 30 دۄہن یا رٮ۪تس تہِ بیٚہمو توتہِ بنو نہٕ أسۍ اَتِکۍ روزن وٲلۍ کِہینۍ. گوٚو حجہِ اِفراد چھُنہٕ اَسہِ پٮ۪ٹھ کِہینۍ. أسۍ چھِ ایکسٹرنل، أسۍ چھِ باہر کے لوگ. باہر کے لُکن کیاہ حُکُم چھُ؟ باہر کے لُکن چھُ حُکُم اَسہِ چھُ عمرہ تہِ کَرُن تہٕ حج تہِ کَرُن. ٹھیٖک، وۄنۍ یُس یہِ عمرہ تہِ کَرُن چھُ، حج تہِ کَرُن چھُ، أسۍ کیاہ چھِ وۄنۍ اَتھ تہِ چھا وَتھ، اَتھ تہِ چھا طٔریٖقہٕ؟ اَتھ تہِ چھِ 2 طٔریٖقہٕ، یِتھ پٲٹھۍ مےٚ اوٚتام بیان کوٚر. گۄڈٕنیُک طٔریٖقہٕ چھُ تی یِتھ پٲٹھۍ نبی صلی اللہ علیہ وسلمو پانہٕ کوٚر. تِمو کیاہ کوٚر؟ یِتھ پٲٹھۍ جبرائیل امیٖنن یِتھُے حُکُم دیُت علیہ السلامن کہِ یُس پٮ۪ٹھ چھُ حج عمرہس منٛز، عمرہ حجسٕے منٛز دٲخِل گوٚو، حُکُم آو کہِ عمرہ چھُ کَرُن تہٕ حج تہِ چھُ کَرُن. ساروی صحاب صٲبو اِنکلوٗڈِنگ حضوٗر صلی اللہ علیہ وسلمو پانہٕ تہِ بیٚیہِ باقیو صحاب صٲبو تہِ، تِمو کٔر نِیت یا اللہ أسۍ حظ آیہِ، اَسہِ اوس نیرُن حجہِ خٲطرٕ، مگر وۄنۍ چھُ تُہُنٛد حُکُم عمرہ تہِ حج، یا اللہ أسۍ حظ آیہِ وۄنۍ عمرہ تہِ حج دۄشوٕنی خٲطرٕ. سُہ نِیت کران ٲس تِمن دٮ۪ماغس منٛز آیڈیا کہِ أسۍ گژھو یورٕ، أسۍ کرو گۄڈٕ عمرہ، پتہٕ پیارو دۄہ کھنٛڈ، پتہٕ کرو حج. حلق اوس نہٕ تِمن منٛز کِنۍ اِرادٕ کینٛہہ، تِکیازِ ییٚلہِ نہٕ حُکمٕے اوس، حُکُم اوس گۄڈٕ کٔرِو عمرہ پتہٕ کٔرِو حج. تِمنٕے پلون منٛز کرو حج. یِم اَسہِ عمرہ پلو لٲگِتھ چھِ، عمرہ احرام لٲگِتھ چھِ، عمرہ نِیت کٔرِتھ چھِ، سۄے نِیت پکناوو أسۍ حجس تانۍ، تِمے پلو پکناوو أسۍ حجس تانۍ. یہِ اوس تِمن پلان. یہِ کرنس چھِ ونان حجہِ کِران. اَتھ آو پتہٕ ناو کِران تہِ، مگر اَتھ چھِ ونان حجہِ کِران. نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد یُس پنُن حج اوس سُہ تہِ اوس یِہوے حجہِ کِران. ٹھیٖک چھِ حظ؟ یہِ چھُ سمجُن. وۄنۍ چھُ سارنٕے صحاب صٲبن پاے یِہوے قٕسم چھُ حجُک، بیٚیہِ چھُنہٕ کٕہٕنۍ قٕسم. سارنٕے صحاب صٲبن چھِ پاے بس یِہوے یوت چھُ اکھ قٕسم، یعنی عمرہ تہِ چھُ کرُن تہٕ حج تہِ چھُ کرُن. بیٚیہِ چھُنہٕ منٛزٕ تھکھ کِہینۍ. اگر تھکھ تہِ چھِ 5-10 دۄہ اَسہِ چلہِ نہٕ کِہینۍ، اَسہِ چھُ احرام تھاوُن لٲگتھٕے، اَتہِ اندِ نہٕ کِہینۍ. امیُک مطلب گٔیو اگر کانٛہہ حٲج صٲب رٮ۪تھ برونٛٹھ واتہِ مکہ شریٖف، أمِس چھُ تیٚلہِ رٮ۪تس تھاوُن برابر احرام گٔنڈِتھ. اگر حظ امہِ لاجِک حِساب پکو، یُس حُکُم اوس تی اللہ تعالیٰ سُنٛد، اللہ تعالیٰ سُنٛد حُکمٕے اوس کہِ یُس یِتھ پٲٹھۍ کرِ تٔمِس چھُ رٮ۪تس برابر حظ بِہُن أتی. یہِ چھُ سمجُن تۄہہِ. یہِ اوس تھوڑا بہت ڈِفِکلٹ، تۄہہِ آسیو سمجھ آمُت. یُس وۄنۍ مٲنۍتو تُہۍ پگہہ چھُ حج یا کٲلۍ کٮ۪تھ چھُ حج، تُہۍ وٲتِو حجہِ 2 دۄہ برونٛٹھ، تۄہہِ خٲطرٕ تٔمِس خٲطرٕ چھُنہٕ زیادٕ مُشکِل یہِ کرُن. مگر سُہ نفر یُس 15 دۄہ برونٛہہ، 20 دۄہ برونٛہہ، 1 رٮ۪تھ برونٛہہ ووت مکہ شریٖف، سُہ یی، سُہ کرِ عمرہ، پتہٕ بیٚہہِ سُہ 20 دۄہن 15 دۄہن أتھۍ احرامس منٛز. احرامس چھِ واریاہ پابنٛدی آسان، تۄہہِ چھو پاے. تٔمِس خٲطرٕ کوٗتاہ مُشکِل گژھِ، مگر حُکُم اوس یی اوس کرُن چاہے یہِ آسہِ تہِ آسہِ. صحاب صٲب ما درٛاے سٲری مدیٖنہ شریٖف پٮ۪ٹھٕے، واریاہ صحاب صٲب ٲسۍ، تِم ٲسۍ عربہٕ کٮ۪ن باقین جاین تہِ روزن وٲلۍ، طایفس منٛز ٲسۍ روزن وٲلۍ، باقین جاین ٲسۍ روزن وٲلۍ. تِمو ییٚلہِ بوٗز کہِ نبی صٲب صلی اللہ علیہ وسلم چھِ حجس آمٕتۍ، سٲرسٕے عربس گوٚو اعلان کہِ نبی صلی اللہ علیہ وسلمس چھُ یِہُس حجس یُن.
تہٕ تِمو فرموو یُس پٮ۪ٹھ چھُ عُمرہ حجسٕے منٛز حج تہٕ عُمرہ چھِ رٔلِتھ سپوز تِمو ییٚلہِ بوٗز تِم ما آسن درٛامٕتۍ سٲری تَمہِ دۄہ ییٚمہِ دۄہ حضوٗر صلی اللہ علیہ وسلم درٛاے گرِ کینٛہہ آسان 10 دۄہ برونٛٹھ درٛامٕتۍ کینٛہہ آسان 15 دۄہ برونٛٹھ درٛامٕتۍ وِد د رِزلٹ کینٛہہ وٲتۍ بِلکُل حجہِ برونٛہہ 1 یا 2 دۄہ کینٛہہ صحاب صٲب وٲتۍ 10 دۄہ برونٛٹھ کینٛہہ صحاب صٲب وٲتۍ 15 دۄہ برونٛہہ کینٛہہ صحاب صٲب وٲتۍ رٮ۪تھ برونٛہہ وۄنۍ یُس صحاب صٲب 15 دۄہ برونٛہہ یا رٮ۪تھ برونٛہہ ووت سُہ چھُ پیاران سُہ چھُ وٕچھان دوا یَتھ پٮ۪ٹھ حظ سُہ صحاب صٲب کھسان پہاڑس پٮ۪ٹھ وٕچھان آے مس نبی صٲب صلی اللہ وسلم مگر نبی صٲب صلی اللہ وسلم چھِنہٕ وۄنۍ مدیٖنہ منٛز درٛامتی تِمن چھُ پنُن پلان پنُن کِتھ پٲٹھۍ نیرن تِم کیاہ چھُ تِمن شیڈوٗل تِمن اوس پنُن شیڈوٗل یہِ صحاب صٲب یُس رٮ۪تھ برونٛٹھ ووتمُت چھُ یہِ چھُ أمۍ کوٚر عُمرہ یِوٲنی کوٚر أمۍ عُمرہ أمۍ کوٚر طواف تہِ أمۍ کوٚر صفا مروہ تہِ حلق ما ہیٚکہِ ہا یہِ کٔرِتھ کیازِ حُکمٕے چھُنہٕ حُکُم چھُ احرام چھُ تھاوُن گٔنڈِتھ یہِ چھُ پیاران أتھۍ احرامس منٛز اتھ دوران چھِ أمِس بشری تقاضا آسان اتھ دوران چھِ أمِس اہلیہ گرٕ واجٮ۪ن چھِس أمِس آسہِ خواہِش آسان بہٕ کرٕ ہا أمِس سۭتۍ تعلُق مگر ہُپٲرۍ چھِ احرامس منٛز کِہینۍ ہیٚکہِ نہٕ کٔرِتھ یہِ اوس بیابان علاقہٕ اتھ منٛز بۄچھِ ٲس لگان سازو سامان اوس کم یہِ کرِ ہا شِکار یہِ رٹہِ ہا وتہِ جانور کانٛہہ یہِ مارِ ہا کانٛہہ جانور شِکار مارِ ہا أمِس اوس نہٕ اِجازتھٕے کیاہ کرِ مگر حُکُم الہی اوس یہِ تہِ حُکمِ الہی اوس یی اتھ اندر نہٕ کِہینۍ ٹھیٖک چھِ حظ یِتھِس حجس چھِ ونان حجہِ کِران اوبویسلی یہِ چھُ تِمن خٲطرٕ واریاہ بینِفِشل یُس بیٚیہِ چھُس بہٕ رِپیٖٹ کران یہِ چھُ تِمن خٲطرٕ واریاہ بینِفِشل اوس یِم بِلکُل حجہِ برونٛہہ واتن 2 دۄہ یِتھ پٲٹھۍ نبی اکرم صلی اللہ علیہ وسلم ییٚلہِ مدیٖنہ شریٖف پٮ۪ٹھ درٛاے تِم وٲتۍ مکہ شریٖف 5 ذی الحج 5 ذی الحج اوٚن تِمو تشریٖف مکہ شریٖفس منٛز حج کر پٮ۪ٹھ چھُ 8 ذی الحج کۭژاہ دۄہ چھِ گیپ 5 ذی الحج اوٚن تِمو تشریٖف 6 تہٕ 7 چھُ یِمن پیارُن یعنی منٛزٕ چھُ یِمن 2 دۄہ پیارُن 2 دۄہہِ چھُ حج یُتھ سسٹم والٮ۪ن خٲطرٕ چھُ ٹھیٖک اگر یِم 2 دۄہن تھاون احرام لٲگِتھ تہِ یِمن چھُنہٕ تیوٗتاہ بوٚڑ پرابلم مگر یُس وۄنۍ 10 دۄہ برونٛٹھ 20 دۄہ برونٛٹھ آسہِ آمُت تٔمِس ییٖتِس کالس احرام دٔرراوُن چھُ مُشکِل اللہ تعالیٰ ہن کوٚر رحم اللہ تعالیٰ ہن فرمو نبی اکرم صلی اللہ علیہ وسلمن یِمن دِیِو پننٮ۪ن ساتھین اعلان کٔرِتھ یِتھ پٲٹھۍ مےٚ اوٚتتھ تام تہِ تۄہہِ عرض کوٚر یِمن کٔرِو اعلان کہِ تُلِو وۄنۍ فٲیدٕ عُمرُہُک حجس تانۍ لفظ چھُ یی تُلِو فٲیدٕ عُمرُہُک حجس تانۍ یعنی مطلب گوٚو عُمرہ کوٚروٕ نا تۄہہِ ییٚمۍ عُمرہ کوٚر نا تٔمِس چھُ آپشن اگر سُہ یژھِ نا کٔرِنۍ حلق وٲلِنۍ کھوٗر کلس ترٲوِنۍ احرام لٲگِنۍ پلو نارمل پلو گٔژھِنۍ حلال یِتھ پٲٹھۍ گژھُن چھُس برابر حجس تانۍ وۄنۍ حج کہِ دۄہ لاگہِ سُہ نوٚو احرام یہِ اوس واریاہ بوٚڑ ریولیوٗشن اکہِ حساب تیٖژاہ سہوٗلیت گٔے امہِ سۭتۍ کتھٕے چھنہٕ یِم صحاب صٲب 20 دۄہ برونٛٹھ 15 دۄہ برونٛہہ ٲسۍ آمٕتۍ تِمو کوٚر حلق تِم گٔے آزاد احرام نِش تِمو کوٚر پننِس بٲژس سۭتۍ تہِ تعلُق قٲیِم تِمن اوس شِکار کرُن تِمو کوٚر شِکار تہِ یہِ کرُن اوسُکھ تہِ کرُن اوس حدوٗدِ حرم نٮ۪بر الحمدُاللہ تِمن گٔے سہوٗلیت نبی اکرم صلی اللہ علیہ وسلم مگر دیُت یِتھ پٲٹھۍ حُکُم پننٮ۪ن صحاب صٲبن یِم تِمن سۭتۍ ٲسۍ تۄہہِ منٛز کُس چھُ أمِس جانور سۭتۍ چھُ کُس چھُ أمِس جانور سۭتۍ چھُنہٕ کینٛہہ ٲسۍ آمٕتۍ جانور ہٮ۪تھ جانور کیاہ مطلب یہِ چھِ پاے حجس منٛز چھُ آسان قۄربان کرُن قۄربٲنی ہُنٛد جانور ٲسۍ تِم تمہِ وِزِ اورے انان سۭتۍ وۄنۍ کتہِ مکہ شریٖف ما اوس سُہ مارکیٹ تتہِ ہٮ۪وان قۄربٲنی ہُنٛد جانور لُکھ یِم حجہِ خٲطرٕ ٲسۍ یِوان تِم ٲسۍ جانور ژھاوُل آسیا کٹھ آسیا گاو آسیا اوٗنٹ آسیا کینٛہہ اوس آسان تِم ٲسۍ پانسٕے سۭتۍ پکناوان نبی اکرم صلی اللہ علیہ وسلمو کوٚر اعلان کٔمِس چھُ جانور سۭتۍ کینٛہہ صحاب صٲب اَسہِ حظ چھُ یا نبی صلی اللہ علیہ وسلم سۭتۍ کینٛہہ صحاب صٲب اَسہِ نہ حظ چھُنہٕ جانور سۭتۍ کینٛہہ نبی اکرم صلی اللہ علیہ وسلمن دیُت آرڈر ییٚمِس جانور سۭتۍ چھُ سُہ مہٕ کھوٗلِنۍ احرام کینٛہہ سُہ پٔکِنۍ مے سۭتۍ پٮ۪ٹھ بہٕ چھُس پکان ییٚمِس جانور سۭتۍ چھُنہٕ سُہ کٔرِنۍ عُمرہ پتہٕ کھوٗر سُہ کھُلٲیِنۍ احرام سُہ گنٛڈِ پتہٕ حج کہِ دۄہ نوٚو احرام وۄنۍ چوٗنٛکہِ اَسہِ چھُنہٕ جانورُک معاملہٕ آسان کِہینۍ اَسہِ چھُنہٕ جانور سۭتۍ آسان کینٛہہ کانٛہہ وَنہِ مےٚ اَسہِ چھِنہٕ حظ آلریڈی حج کٔمِٹی والٮ۪ن پونٛسہٕ دِتمٕتۍ حج کٔمِٹی والٮ۪ن چھِ تۄہہِ پونٛسہٕ دِتمٕتۍ مگر سُہ گوٚو نہٕ جانور تۄہہِ سۭتۍ آسنس برابر کینٛہہ عُلما چھِنہٕ تۄہہِ جانور سۭتۍ آسنس برابر دِوان کینٛہہ کہِ أسۍ وَنو أمِس جانور سۭتۍ چھُ تٔمِس چھُ ضروٗری حجہِ کِران کرُن نہ تۄہہِ چھُو جانورٕکۍ پونٛسہٕ دِتمٕتۍ سُہ ہیٚیہِ حج کٔمِٹی لاسٹُک دۄہ اگر تُہۍ یژھِو تُہۍ ہیٚکِو لاسٹُک دۄہ تہِ کینسل کٔرِتھ اَمہِ موٗجوٗب چھُنہٕ یِوان مُجرا کہِ تۄہہِ چھُو جانور دیُت تۄہہِ چھُو کٲنٛسہِ پونٛسہٕ دِتمٕتۍ یہِ ہا أنۍ زِ میانہِ بدلہٕ جانور سُہ ما آو وۄنۍ جانور سُہ ما اوس بیٚیہِ تۄہہِ سۭتۍ پکان اَمہِ موٗجوٗب چھِنہٕ اَسہِ پٮ۪ٹھ مینڈیٹری کہِ أسۍ کرو حجہِ کِران تِمو فرمو ییٚمِس جانور سۭتۍ چھُ تٔمِس چھُ کرُن حجہِ کِران ییٚمِس نہٕ جانور سۭتۍ چھُ سُہ کھوٗلِنۍ احرام تہٕ صحاب صٲب گٔے خۄش صحاب صٲبو کوٚر اللہ تعالیٰ سُنٛد شُکُر رۄب العالمیٖنہ چون لاکھ شُکُر ژٕ کٔرٕتھ اَسہِ آسٲنی کہِ أسۍ چھِ وۄنۍ ہٮ۪کان احرام کھوٗلِتھ ڈِفِکلٹی منٛز چھِنہٕ پیٚوان حظ ٹھیٖک چھا
गो यह गो दोय्यम किस्म हज यथ वनान छ हज तमत्तु अथ सत गो त्रेयम किस्म यथ वनान छ हज किरान। हज तमत्तु गो सु किस्म हज यथ मज हज सब उम्रह छ करान, उम्रह करित छ हलक करान, एहराम खुलावान, आराम सान रोजान हलाल गसित पत येल हजिक दोह वातन 7-8 जिलहज येल वात 8 जिलहज गंड सो नो एहराम सिर्फ हज कु योत। इत पे लोकल नफर छ गणन 8 जिलहज अतकुई रोजन वोल इत पे सु छ ना गणन 8 जिलहज। इथे पे अमिस उम्रह अल्लाह ताला मैंडेटरी कोर्मुत ये हेक मज गैप कड़ित आरामच गैप बे आराम सान खुशी सान बिना एहराम लगे बिना टेंशन पत कर ईज दो इथिस यह करनस वनान फायदे तुलन अम तुल फायदे तुलनस वनान अरबी मज मता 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 गो अगर मतास करो वर्ब फॉर्म गो तमत्तु नाउन फॉर्म तमत्तु इथिस हजस वनान हज तमत्तु फायदे तुलन वोल हज यथ मज हज सब फायदे छ तुलन। गई ज किस्म त्रेयम किस्म गो वह बचो यानी नबी अकरम सल्लल्लाहु अलैहि वसल्लम कोर सह गो सु यथ मज अख हज सब इवान छ उम्रा करनिश नियत इत पे सारी छ इवान मगर यह एहराम खुलावान कहें यह एहराम थवान बराबर लगित हज तो अथ एहरामस मज कर याद थे अथ एहरामस मज हज कर मतलब गो न कि एहराम पट्टी बदलायने अत मल लार्योमुत अत ोट लार्योमुत अंदर किन मुशक वोतमुत जिसमस स्रान करने खतर तह कड़ने पलव कहें एहराम चेंज करने ना एहराम वालने कहें यानी हलक करने कहें यह गो त्रेयम किस्म यह नबी अकरम सल्लल्लाहु अलैहि वसल्लम हुंद पान तरीक तथ वन हज किरान। हजरत अली रज़ी अल्लाह तआला अन्हु सुन यह तरीका हज किरान मगर वन सोच कह इंसान तेल पज यह कर यह सुन्नत कौन कर हज किरान हमेशा बिल्कुल यह सुन्नत हज किरान कर मगर अत मज चीज समझ गोडनुक चीज करो यह चलो ठीक करो मगर वातान आम तौर पर मक्का शरीफ 10 दह ब्रो 15 दह ब्रो मैं वन बह ठीक बह वोतुस 15 दह ब्रो मगर बह कर तोत बह थ 15 दोहन एहराम लगित सह प्रैक्टिकल कह 15 दोहन 20 दोहन पत एहराम तम पाबंदी थवन बराबर यह मुश्किल अजकस जमानस मज थोड़ा सहल मगर ब्रोह काल मुश्किल 15 दोहन 20 दोहन एहराम पाबंदियन मज रोजन गो अख रीजन यह कि क्या करो यह हालांकि यह सुन्नत क्या करो यह तिक सुलि वातान। दोयम रीजन सारी खुद बोड़ रीजन यह नबी अकरम सल्लल्लाहु अलैहि वसल्लम फरमावा पान अगर मे गोड़ पाय इत पे कर अल्लाह ताला दी इत पे हुकुम कि फायदे ऑप्शन दी मता तुलनुक तेल कर बती बह अन तेल जानवर सती बत कर तुहदी पे बह फरमा बे नबी अकरम सल्लल्लाहु अलैहि वसल्लम फरमो अगर मे गोड़ पाय मे आज पाय लज यानी हज तमत्तुक स्टार्टस मज मुसलमान अल्लाह ताला हुकुम दितमुत हज तमत्तु तम फरमा अगर मे गोड़ पता यह वनकस मे पाय लज बह तुलह तेल जानवर सती बह कर तुह सत हज तमत्तु अम आव समझ कि सारी खुद अफजल किस्म हज सह हज तमत्तु हालांकि पान कोर टट नबी सल्लल्लाहु अलैहि वसल्लम हज किरान वन सोच हज किरान अफजल ना हज तमत्तु अफजल तिक नबी सल्लल्लाहु अलैहि वसल्लम फरमो पान कि अगर मे पाय गोड़ मे तेल जानवर सत तुलमुत बह कर हज तमत्तु वन चूंकि मे जानवर सत तुलमुत बह हेक न हज तमत्तु कर मे हज किरान कर ठीक यह कत समझन वन क्या करो करवा हज किरान क्या हज तमत्तु बे हज तमत्तु बूज वनुक तान सह समझ आमुत कि हज किरान क्या बदल अत मज क्या करो गोड़ करो बयान हज तमत्तु क्या तम पे वनो क्या करो या हज किरान क्या तम पे वनो क्या करो हज किरान सिंपल अख इंसान नीयत कर तह याद वनुक तान यीत हज तरीक हेचनमित वन तथ मे नीयत कर या अल्लाह बह हाजिर उम्र खतर सिर्फ वन बह हाजिर उम्र खतर वन या अल्लाह बह हाजिर हज खतर या वन या अल्लाह बह हाजिर हज तो उम्र दोशवनी खतर वन सिर्फ ये गर नीरान या अल्लाह बह हाजिर उम्र खतर तिकाज नीयत हज तमत्तु कर नीयत करो उम्र योत तम पे करो हलक तम पे लागो हज दो नो एहराम तमे मूजूब कत हज नीयत मनी कर करो सिर्फ उम्र चीज नीयत यह वनुक तान हेचमुत अत हज तमत्तु मगर वन अगर कंस हज किरान कर हज किरान वलिस वन नीयत थोड़ा चेंज कर अमिस नीयत वन या अल्लाह बह लब्बैक कर या बह इराद कर उम्र तो हज दोशवनी अंदर की समझ मे एहराम लोग वनकस मे गोंड वनकस
یہِ چھُ یِہوے احرام روزِ مےٚ عُمرہَس تہِ یہِ والُن چھُنہٕ مےٚ کِہیٖنۍ یِہوے احرام پَکناو بہٕ برابر حجَس تانٮ۪تھ ٹھیٖک چھا وۄنۍ جانوَر سۭتۍ آسُن نہ آسُن چھُنہٕ اَتنَس شرط کینٛہہ سُہ چھُ آسان بدل شرط سُہ گوٚو اگر گۄڈٕ پٮ۪ٹھ کٲنٛسہِ جانوَر چھُ سۭتۍ تُلمُت تیٚلہِ پَزِ تٔمِس کِرانٕے کَرُن سُہ چھُ دیٖگر سوال سُہ ترٛٲیِو تُہۍ فِلحال چھُ جانوَرَس سۭتۍ مےٚ جوٗڑِو تُہۍ یہِ وٕنکٮ۪س چھِ یہِ اگر اِنسان حجہِ کِران ییٚژھِ کَرُن کُنہِ تہِ وجہ سۭتۍ سُہ وجہ کیاہ چھُ تِم کَرو پَتہٕ ڈِسایڈ کہِ بیٚیہِ کٔمِس پَزِ کَرُن کٔمِس پَزِ نہٕ کَرُن کانٛہہ تہِ اِنسان کُنہِ تہِ وجہ سۭتۍ اگر حجہِ کِران ییٚژھِ کَرُن تٔمِس چھِ نیت بدلاوٕنۍ تٔمِس چھِنہٕ نیت وۄنۍ کَرٕنۍ یا اللہ بہٕ چھُسے حٲضِر عُمرہ خٲطرٕ تٔمِس چھِنہٕ نیت کَرٕنۍ بہٕ چھُسے حٲضِر حجہِ خٲطرٕ تٔمِس چھِ نیت کَرٕنۍ یا اللہ بہٕ چھُسے حٲضِر عُمرہ خٲطرٕ تہِ بیٚیہِ حجہِ خٲطرٕ تہِ یا بہٕ چھُسے حٲضِر عُمرہ تہِ حجہِ خٲطرٕ یا بہٕ چھُسے حٲضِر حج تہِ عُمرہ دۄشوٕنی خٲطرٕ ٹھیٖک یُتھُے باقٕے چھُ سورُے سیم گوٚو یہِ وۄنۍ بنٛد آو یہِ احرامچہِ حالتہِ منٛز پَکان چھُ ووت یہِ خانہ کعبہ چھُ حجہِ تمتُع وول کیاہ اوس کران خانہ کعبہ أژِتھ طوافَس 7 چکر یہِ تہِ کرِ طوافَس 7 چکر آرام سان ٹھیٖک اَمہِ پَتہٕ آبِ زم زم نٮ۪ماز آبِ زم زم یہِ تہِ کرِ ہُہ تہِ کرِ کٕہٕنۍ فرق چھنہٕ اَمہِ پَتہٕ اوس کران ہُہ صفا مروہ یہِ تہِ چھُ کران صفا مروہ کانٛہہ پرابلِم چھنہٕ مۄکلو أمۍ صفا مروہ اَمہِ پَتہٕ اوس ہُہ نفر سُہ چھُ گژھان نٲوِدَس سُہ چھُ کران حلق مگر قارِن چھِ وَنان تٔمِس یُس حجہِ کِران کرِ یہِ گژھِ نہٕ نٲوِدَس کِہینۍ کیازِ أمِس ما چھُ احرام والُن ہُہ چھُ گژھان نٲوِدَس تمتُع وول اَمہِ موٗجوٗب تٔمِس چھُ احرام والُن تٔمِس چھُ سرٛان کَرُن تٔمِس چھُ حلق کَرُن تٔمِس چھُ احرام کَمپٕلیٖٹ کَرُن چھُ حلال گژھُن مگر ییٚمِس قارِنَس چھےٚ پاے مےٚ چھُنہٕ گژھُن حلال کینٛہہ بہٕ ہٮ۪کہٕ نہٕ نٲوِدَس گٔژھِتھ مےٚ چھُ روزُن أتھۍ حالتہِ منٛز روزِ واتہِ حجِکۍ دۄہ 8 ذِلحج تمتُع وول یُس ہُتٮ۪تھ اوس پنٛنِس ہوٹلَس منٛز یِم عٲشا کٔرۍ یہِ چھُ یِوان 8 ذِلحج یہِ چھُ گژھان ہوٹلَس منٛز یہِ چھُ سرٛانا وانا کران یہِ چھُ لاگان نوٚو احرام تمتُع وٲلۍ سٕنٛز کَتھ چھُس کران یِم اوٚتَتھ تانۍ حلق کَریو پَتہٕ چھُ یہِ بِہِتھ منٛزٕ کٔرۍ أمۍ بیٚیہِ عُمرہ تہِ منٛزٕ کوٚر أمۍ چکرا وکرا تہِ منٛزٕ کوٚر أمۍ یہِ خۄش کَرٮ۪س تہِ کوٚرُن وۄنۍ یُتھُے 8 ذِلحج اعلان گوٚو یہِ گوٚو گرٕ أمۍ لوگ احرام تہٕ أمۍ کٔر نیت بیٛاکھ تمتُع وٲلۍ کیاہ کٔرٕن یا اللہ وۄنۍ چھُسے بہٕ حٲضِر حجہِ خٲطرٕ اوٚتانۍ آیوسے بہٕ عُمرہ خٲطرٕ سُہ کوٚر مےٚ پَتہٕ کوٚر مےٚ ریسٹ تہِ منٛزٕ تُلُم فٲیدٕ تہِ وۄنۍ چھُسے بہٕ حجہِ خٲطرٕ حٲضِر گوٚو تٔمۍ کٔر گۄڈٕ ہُتٮ۪تھ نیت عُمراہٕچ عُمرہ مۄکلووُن پَتہٕ کٔرٕم وۄنۍ فرٛیش نیت حجہِ یہِ گوٚو تمتُع وول وۄنۍ چھُ یَپٲرۍ حجہِ کِران وول ییٚمۍ نیت ٲس گۄڈٕنیتھٕے کٔرمٕژ حج تہِ عُمرہ تہِ دۄشوے یُتھُے 8 ذِلحج واتہِ أمِس کیاہ نیت چھِ کَرٕنۍ أمِس چھِنہٕ کٕہٕنۍ نیت کَرٕنۍ أمِس چھِ گۄڈَے نیت کٔرمٕژ أمِس چھُ یِمنٕے پَلوَن منٛز وۄتھُن أتھۍ احرامَس واتُن مِنا ہُہ تہِ واتہِ مِنا یہِ تہِ واتہِ مِنا فرق چھےٚ ہُہ واتنہٕ برونٛٹھ تمتُع وٲلۍ کٔر فرٛیش نیت حجِچ کِران وٲلۍ کٔر نہٕ فرٛیش نیت حجِچ کینٛہہ أمِس چھِ آلریڈی حجِچ نیت کٔرتھٕے باقٕے کَرِ سیم اَمہِ پَتہٕ چھُ 8 ذِلحج 9 ذِلحج چھُ عرفات 10 ذِلحج چھُ بیٚیہِ یُن کَنکٔری وَنکٔری مارُن سورُے کَرِ یہِ قۄربان کَرِ ہُہ تہِ قۄربان کَرِ یہِ تہِ قۄربان کٔرِتھ کَرِ وۄنۍ یہِ حلق سُہ کَرِ حجہِ تمتُع وول تہِ قۄربان کٔرِتھ حلق حجہِ کِران وول تہِ کَرِ حجہِ کِران وول کَرِ وۄنۍ قۄربان وۄنۍ حلق ہُمِس چھُ یہِ دوٚیِم حلق تمتُع وٲلِس مگر حجہِ کِران وٲلِس چھُ یہِ گۄڈٕنیُکُے حلق یُس یہِ کَرِ قۄربان کٔرِتھ آوا سمجھ بیٚیہِ یِژٕے ٲس چھےٚ فرق بیٚیہِ چھِ اکھ لۄکٕٹ مۄکٕٹ فرق یِہے ٲس چھےٚ فرق حجہِ کِران تہٕ حجہِ تمتُعس منٛز بیٚیہِ چھِ اکھ لۄکٕٹ فرق بیٚیہِ حظ حجہِ کِرانَس منٛز تُلِکھ فرماوان عُلما مےٚ چھَنہٕ مسلکی اختِلافُک پتہ کینٛہہ مگر بہٕ چھُس تۄہہِ جمہوٗر عُلماہن وَنان اگر مےٚ مسلکی اختِلافُک لگہِ پاے کینٛہہ تہِ حجہِ کِران تہٕ حجہِ تمتُعس منٛز چھِ سپوز حنفیَس منٛز یِتھ پٲٹھۍ تہِ شافیَس منٛز یِتھ پٲٹھۍ تہِ اہلِ حدیثَس منٛز یِتھ پٲٹھۍ سُہ وَنہٕ بہٕ تۄہہِ اگر مےٚ تیُتھ کینٛہہ چیٖز پاے لٔج فِلحال چھَنہٕ مےٚ تیُتھ کانٛہہ چیٖز پتہ فرق کیاہ چھِ مےٚ چھُ یوٗتاہ مےٚ پاے چھِ یِم چھِ سیم ہُتھ منٛز تہِ یَتھ منٛز تہِ اَمہِ پَتہٕ اکھ فرق چھِ سۄ گٔے یہِ یِم حجہِ کِران کَرَن وٲلۍ چھِ آسان تِمن چھُ آسان آپشن صفا مروہ دۄیو منٛز اَکی لَٹہِ کَرنُک کیاہ مطلب یِمو واپس ٲسۍ تمتُع وٲلِس نِش تۄہہِ چھو پاے تمتُع وٲلۍ کَریو گۄڈٕ عُمرہ عُمرَس منٛز چھُ آسان صفا مروہ ضروٗری کَرُن تٔمۍ کوٚر صفا مروہ پَتہٕ کوٚرُن حلق ٹھیٖک ڈن وۄنۍ آو یہِ حج کرنہِ أمۍ کٔر وۄنۍ نٔو حجِچ نیت أمِس تۄہہِ چھو پاے حجس منٛز تہِ چھُ صفا مروہ واجِب نیسسری اِنفیکٹ اہلِ حدیثن نزدیٖک چھُس حجس منٛز صفا مروہ رُکُن یعنی اگر صفا مروہ مِس گوٚو اہلِ حدیث حِسابس منٛز گژھِ نہ حجی برابر حنفی حِسابس منٛز اگر صفا مروہ مِس گوٚو تیٚلہِ چھُنہٕ واجِب تیٚلہِ چھُ دم مگر اہلِ حدیث حِسابس منٛز چھُ صفا مروہ مِس گژھُن ٹوٹل غلط گژھان حجی چھُنہٕ گژھان بہرحال وۄنۍ چاہے یہِ چھُ یا ہُہ چھُ سانہِ خٲطرٕ چھِ ہِشی کَتھ سانہِ خٲطرٕ سٲری ٹھیٖک سٲری چیٖز معتبرک أسۍ کرو سٲری چیٖز اِنشاء اللہ وۄنۍ چھُ یُس یہِ حجہِ تمتُع وول چھُ
أمِس چھُ حج کہِ دۄہ تہِ ضروٗری کَرُن صفا مروہ حالانکہِ أمۍ چھُ عُمرہ وِزِ کوٚرمُت مگر أمِس چھُ حجہِ وِزِ تہِ کَرُن أمِس چھِ کم سے کم 2 صفا مروہ کَرٕنۍ یعنی 7 چکر مگر یُس حجہِ قِران کَرن وول چھُ أمِس چھُ آپشن یا تہِ کَرِ یہِ عُمرہ وِزِ صفا مروہ یا تہِ کَرِ یہِ حجہِ وِزِ یا اگر دۄشوٕے وِزِ یژھِ کَرُن دۄشوٕے وِزِ تہِ ہیٚکہِ کٔرِتھ مگر دۄیو منٛز چھُ أمِس مِنِمم اَکی لَٹہِ کَرُن اگر یہِ آیو ییٚمہِ دۄہ تہِ یہِ آو اگر أمۍ تَمہِ دۄہ طواف کوٚر پتہٕ کوٚرُن نہٕ صفا مروہ کینٛہہ وۄنۍ حج أمِس چھُ وۄنۍ حج کہِ دۄہ کَرُن صفا مروہ حج کہِ دۄہ مطلب گوٚو ییٚلہِ وۄنۍ طوافِ زیارہ کَرِ طوافِ زیارہ چھو تۄہہِ پاے حجس منٛز چھُ ضروٗری آسان کَرُن 10 ذی الحج یا 11 ذی الحج یا 12 ذی الحج یہِ گژھِ طوافِ زیارہ کَرنہِ یہِ کَرِ طواف تَمہِ پتہٕ کَرِ یہِ یُس حجہِ تمتو وول سُہ کَرِ ضروٗری صفا مروہ مگر حجہِ قِران وٲلِس چھُ آپشن اگر أمۍ عُمرہس منٛز کوٚرمُت اوس صفا مروہ أمِس چھُنہٕ وٕنکیٚس حجہِ تمت یعنی حظ طوافِ زیارہ وِزِ صفا مروہ کَرنٕچ ضروٗرت کینٛہہ اگر أمۍ تَتنَس اوس نہٕ کوٚرمُت عُمرہ وِزِ أمِس چھِ وٕنکیٚس صفا مروہ کَرُن ضروٗری گوٚو أمِس چھُ دۄیو منٛز اَکی لَٹہِ صفا مروہ کَرُن مگر کَرُن چھُ یہِ چھُنہٕ کینٛہہ کہِ کَرُن چھُنہٕ کَرُن چھُ دۄیو منٛز اَکی لَٹہِ تمتو وٲلِس دۄشوٕے لَٹہِ أمِس دۄیو منٛز اَکی لَٹہِ وۄنۍ ؤنتو مےٚ تُہۍ اکھ چیٖز اَمیُک فٲیدٕ کیاہ کہِ صفا مروہ چھُ اَکی لَٹہِ تہٕ ہُمِس چھُ صفا مروہ دۄیہِ لَٹہِ یوٗجؤلی ووٚن مےٚ تۄہہِ اوٚتتھ تانۍ تہِ حجہِ قِران چھِ کران تِم لُکھ یِمن حجہِ وِزی آسہِ پٕلین واتنُک مٲنتو تُہۍ کانٛہہ حٲج صٲب چھُ اِجِپٹُک یہِ چھُ واتان 7 ذی الحجس اور مکہ شریٖف نیکسٹ ڈے چھُ 8 ذی الحج أمِس مِنا واتُن أمِس چھُ آسان واریاہ کم ٹایم حظ ایویلیبٕل أمِس چھُ آسان دۄہے أمِس چھُ دۄہس منٛز ہوٹلس منٛز پیکِنگ ویکِنگ سامان وامان تُلُن أمِس چھُ دۄہسٕے منٛز واتُن أمِس چھُ واریاہ کم ٹایم حظ مِلان یِتھِس حٲج صٲبس خٲطرٕ چھِ آمٕژ رعایت دِنہٕ چوٗنکہِ یہِ چھُنہ حجہِ قِران وول سپوز اگر أمۍ حجہِ قِران نِیَت أمِس چھُنہٕ گۄڈٕ ضروٗری کینٛہہ حجہِ قِران نِیَت کَرٕنۍ یہِ آو اِجِپٹ پٮ۪ٹھ یہِ ووت 7 ذی الحج 7 ذی الحج گوٚو حجہِ اکھ دۄہ برونٛٹھ ووت یہِ ووت حجہِ اکھ دۄہ برونٛٹھ أمِس چھُ آپشن پننہِ گرٕ نیرنہٕ وِزِ میٖقات وِزِ کیاہ نِیت ٲس أمۍ کٔرمٕژ اگر أمۍ میٖقات وِزِ حجہِ تمتو نِیت ٲس کٔرمٕژ أمِس چھنہٕ گۄڈٕ مینڈیٹری کینٛہہ کہِ یہِ کَرِ حجہِ قِران یہِ ہیٚکہِ حجہِ تمتو تہِ کٔرِتھ حجہِ قِران تہِ کٔرِتھ فرق کیاہ چھُ اگر أمۍ حجہِ تمتو نِیت ٲس کٔرمٕژ یہِ کَرِ طواف تَمہِ پتہٕ کَرِ صفا مروہ تَمہِ پتہٕ کَرِ حلق گوٚو أمِس چھِ 3-4 کامہِ کَرٕنۍ چھَس نہ کَرنہِ أکسٕے دۄہس منٛز أمِس گژھِ تھوڑا بہت اَتھ ٹایٹ طواف کرنس لگنس اوٚڑ گٲنٛٹہٕ صفا مروہس تہِ لگہِ اوٚڑ گٲنٛٹہٕ تَمہِ پتہٕ حلق کرنس نٲوِد ژھانڈنس تہِ لگہِ اوٚڑ گٲنٛٹہٕ گوٚو أمِس گژھن کم سے کم 3-4 گٲنٛٹہٕ عُمرہس منٛز گژھنس نہ اَمہِ برعکس اگر أمۍ اِنسانن آسہِ ہا حجہِ قِرانٕچ نِیت کٔرمٕژ تُہۍ وٕچھِو أمِس کۭژاہ سہوٗلیت گژھِ ہا کیاہ سہوٗلیت گژھِ ہا أمِس یہِ یی ہا 7 ذی الحج ووت نہ یہِ ژاو خانہ کعبہ أمۍ کوٚر عُمرہ طوافس 7 چکر نٮ۪ماز پٔرٕن بس أمِس چھُنہٕ وۄنۍ ضروٗرتھٕے أتھی صفا مروہ کَرُن أمِس چھُنہٕ ضروٗرتھٕے نٲوِد ژھانڈُن یہِ ہیٚکہِ سیوٚد سمپلی طواف کٔرِتھ ؤتھِتھ جلدی گژھِ مےٚ نہ یا گژھِ ہوٹل ژھٔٹِس منٛز أمِس بچیو نہ سُہ ٹایم صفا مروہ کرنُک تہٕ حلق کرنُک کیازِ کہِ أمِس نِیت کٔرمٕژ حجہِ قِرانٕچ یہِ کرِ وۄنۍ صفا مروہ أمِس آیہِ نہٕ وٕنکیٚس فُرصت صفا مروہ کرنٕچ یہِ کرِ وۄنۍ صفا مروہ وۄنۍ طوافِ زیارت وِزِ آرام سان یہِ آوا سمجھ مےٚ باسان یہِ آسہِ تۄہہِ سمجھ آمُت ٹھیٖک ایٖزی آو تۄہہِ سمجھ وۄنۍ کیاہ مطلب گوٚو حجہِ قِران حجہِ تمتو تہٕ حجہِ افراد وۄنۍ چھُ سوال أسۍ کیاہ کرو أسۍ کروا حجہِ تمتو أسۍ کروا حجہِ قِران کِنہٕ أسۍ کرو حجہِ افراد سیوٚدُے کتھا یِم حٲج صٲب وٕنکیٚس مکہ شریٖف وٲتۍ اوترٕ پٮ۪ٹھ سٲنۍ سٲتھی تِمو چھِ سیوٚدُے اکٕے نِیت کٔرمٕژ سۄ گٔے عُمرٕہٕچ گوٚو تِہُنٛد حج گوٚو آٹومیٹِکلی حجہِ تمتو تِمو آسہِ کھُلومُت تہِ احرام تِمو آسہِ حلق تہِ کوٚرمُت احرام تہِ آسیکھ کھُلومُت گوٚو تِم چھِ وۄنۍ حجس پیاران گوٚو تِہُنٛد حج چھُ آٹومیٹِکلی حجہِ تمتو مۄکلٲیِو سُہ وۄنۍ چھُ سوال سون اَسہِ کیاہ بنہِ سیوٚدُے کتھا چھِ اگر تُہنٛز فلایٹ ٲس تیوٗتاہ برونٛہہ کہِ تۄہہِ چھِ وٕنہِ واتنہٕ پتہٕ 10-12 دۄہ 8 دۄہ 7 دۄہ 6 دۄہ 5 دۄہ تۄہہِ پزِ کرُن حجہِ تمتوٕچ نِیت یعنی فلایٹہِ منٛز تۄہہِ نِیت کٔرٕنۍ یا اللہ بہٕ چھُسے عُمرہ خٲطرٕ حٲضِر نہ کہِ عُمرہ تہٕ حج دۄشوٕنی خٲطرٕ بہٕ چھُسے عُمرہ خٲطرٕ تُہۍ کٔرِو پتہٕ عُمرہ حلق کٔرِو تہٕ پتہٕ پیٲرِو 5 دۄہ یِنا 6 دۄہ یِنا 10 دۄہ یِنا 12 دۄہ یِنا 20 دۄہ یِنا ییٖتیاہ تہِ دۄہ یِن پتہٕ لٔگِو حج کہِ دۄہ برابر حجہِ تمتو ٲسِن مگر اگر تۄہہِ فلایٹ چھو سپوز یِتھ پٲٹھۍ ونان چھِ 30مہِ ما گژھِ واریاہن حٲج صٲبن کٲنٛسہِ حٲج صٲبس ما گژھِ فلایٹ 30مہِ تۄہہِ چھو پاے کہِ حج یُس چھُ راتھ حظ ووٚن مےٚ حج عرفات ڈے کیاہ وۄنۍ گوٚو بیٚیہِ مٔشِد یُس کیاہ چھُ عرفات ڈے اکھ شاید چھُ 6
عرفات ڈے زوٗن 5 چھُ عرفات ڈے 4 گوٚو حج 4 جوٗن یہِ 8 ذِل حج یعنی 4 جوٗن گژھِ حج سٹارٹ اِنشاءاللہ 5 تہِ ہیٚکہِ گٔژھِتھ 4 تہِ ہیٚکہِ گٔژھِتھ 4 یِتھ پٲٹھۍ چھُ اِرادٕ یِمن چھُ آسان فِکسٕڈ ویسے عربہٕ کٮ۪ن 4 چھُ پلان کہِ 4 گژھِ سٹارٹ حج یعنی 7 ذِل حج گژھِ 4 جوٗن سٹارٹ یپٲرۍ چھُو تۄہہِ دپان حج کمیٹی وٲلۍ ہو سکتا ہے فلایٹ ما گژھِ 30مہِ 31مہِ 1 تہٕ 2 گٔے 2 دۄہن یا 30مہِ یا 31مہِ یا 1 یا 2 اگر تۄہہِ 30مہِ فلایٹ گٔے تُہۍ وٲتِو تور 31مہِ وٲتِو نہ 31مہِ امہِ پتہٕ چھُ تۄہہِ 1 2 تہٕ 3 دۄہ چھِ تۄہہِ چھِ یِوان منٛزٕ 3 دۄہ میانہِ حساب چھُ یِمن 3 دۄہن بہتر حجہِ تمتُے کرُن ییٚمِس حٲج صٲبس 30مہِ فلایٹ آسہِ تٔمِس حٲج صٲبس چھُ بہتر سُہ کرِ نیت جہازس منٛز اللہُمہ اوریٖدُ عمرہ نہ کہِ حج تہٕ عمرہ تِکیازِ یہِ کیازِ تھاوِ 3 دۄہن بٔلۍ احرام گٔنڈِتھ 3 دۄہن احرام گٔنڈنہٕ گوٚو واریاہ ہوٹلس منٛز چھُس بیٚیہِ بِہُن 3 دۄہن احرام گٔنڈِتھ أمِس چھُنہٕ کانٛہہ فٲیدٕ حجہِ کِران کرنُک أمِس چھُ فٲیدٕ حجہِ تمتُے یُس 30مہِ واتہِ یُس 31مہِ واتہِ أمِس تہِ چھُ یِہوے معاملہٕ یُس 1 واتہِ میانہِ حسابہٕ یُس 1 واتہِ تٔمِس تہِ چھُ حجہِ تمتُے بہتر کرُن یُس وۄنۍ 2 واتہِ 2 چھُنہٕ گۄڈٕ فلایٹ شیڈوٗل کینٛہہ یِم چھِ سارے زیادٕ کھۄتہٕ زیادٕ چھِ فلایٹ گژھان 30 31 تہٕ 1 بہرحال وۄنۍ اگر آسہِ ؤرسٹ کیسس منٛز کانٛہہ 2مہِ تہِ واتہِ اگر کانٛہہ 2مہِ تہِ واتہِ 2 تٔمِس چھُ مقصد مطلب بنان حجہِ کِران کرنہٕ تِکیازِ یُس سُہ 2مہِ واتہِ سُہ کرِ ییٚتہِ نیرن وِزِ جہازس منٛز نیت یا اللہ بہٕ چھُسے حج تہٕ عمرہ دۄشوٕنی ہٕنٛز نیت کران یہِ درٛاو 2مہِ یہِ ووت حرم 3مہِ گوٚو نیکسٹ ڈے چھُ أمِس یہِ ووت 6 ذِل حج 7 ذِل حج 3مہِ ووت 7 ذِل حج أمِس چھُ 8 ذِل حج یا شامسٕے چھُ یِمن نیرُن یہِ ووت صبحس أمِس چھُ عمرہ کرُن أمِس چھُ بہتر حظ ژھٔٹِس منٛز صرف طوافٕے یوت کرُن تہٕ یُن واپس طواف تہٕ نٮ۪مازِ 2 رکعت پرٕنۍ أمِس چھُ یُن أمِس خٲطرٕ گژھِ فٲیدٕ کیازِ أمِس چھُنہ ٹایم کم أمِس چھُ 1 دۄہ أمِس چھُ نیکسٹ ڈے گژھُن مِنا أمِس خٲطرٕ چھُ بہتر یہِ گژھِ ٹیکسی منٛز گژھِ ہا کِتھ پٲٹھۍ گژھِ ہا یہِ گژھِ کرِ طواف تتنس یی واپس صفا مروا کرِ نہٕ کینٛہہ حلق کرِ نہٕ کِہینۍ طواف تہٕ نٮ۪ماز 2 رکعت پرِ تہٕ یی واپس کرِ مینا گژھنٕچ تیٲری کٔمِس خٲطرٕ یُس حظ درٛاو 2مہِ تٲریٖخ 2 کُنہِ ساتہٕ چھُ کانٛہہ حٲج گژھان بٮ۪مار سیٖریس خۄدا رٔچھِنۍ سُہ چھُنہٕ ہٮ۪کان 2مہِ تہِ گٔژھِتھ تٔمِس چھُ یِوان پتہٕ پرایویٹلی 3مہِ نِنہٕ 3 گوٚو 8 ذِل حج یعنی سُہ واتہِ تمہِ وِزِ ییٚمہِ وِزِ حٲج آسان بِہِتھ مِناہس منٛز یہِ کیاہ کرِ یہِ چھُس تۄہہِ بہٕ ؤرسٹ کیس ونان اگر کانٛہہ حٲج بٮ۪مار گوٚو خۄدا رٔچھِنۍ تٔمۍ سُنٛد یہِ گوٚژھ نہ آسُن مسلہٕ گٔژھ آسٕنۍ پاے یہِ حٲج چھُ یہِ چھُ واتان حجس کمہِ دۄہ ییٚمہِ دۄہ حج سٹارٹ چھُ گوٚمُت یہِ حظ چھُ واتان تمہِ دۄہ ییٚمہِ دۄہ لُکھ مِناہس منٛز تیٲری چھِ وۄنۍ کران نیکسٹ ڈے عرفات واتنٕچ تِم چھِ مِناہس منٛز بتہٕ تہِ کھٮ۪وان یہِ چھُ وۄنۍ جہازسٕے منٛز یہِ ووت کِتھ پٲٹھۍ تہِ ووت یہِ جلدی أمِس چھِ کرٕنۍ ضروٗری حجہِ کِران نیت أمِس چلہِ نہٕ وۄنۍ حجہِ تمتُع کینٛہہ کیازِ یہِ بہٕ چھُس ونان سُہ نفر یُس بالکُل 7مہِ تٲریٖخ ییٚمِس احرام گنڈُن آسہِ یہِ واتہِ مکہ شریٖف أمِس چھُ واتُن یِتھ پٲٹھۍ مِنا حج کرنہِ مگر نہ یہِ گژھِ گۄڈٕ سیوٚدُے مکہ حرم پاک یہِ کرِ حرمس منٛز جلدی طواف ساتھ یی اتہِ پٮ۪ٹھ واتہِ امی 8مہِ ذِل حج یہِ کرِ عمرہ 8مہِ ذِل حج واتہِ یہِ حرم حظ مِنا رلہِ باقین حٲج صٲبن سۭتۍ تہٕ باقٕے چھو تۄہہِ پاے وۄنۍ یُس أمِس صفا مروا روٗد کرنے سُہ کرِ وۄنۍ طوافِ زیارت وِزِ یہِ چھُ حجہِ کِران امی سمجھو تُہۍ حجہِ کِران روزِ بہتر تِمن یِم حجہِ برونٛہہ 1 یا 2 دۄہ واتن یُس مےٚ نِش انفارمیشن چھِ سۄ چھےٚ کہِ میکسِمم حٲج صٲبن یُس وٕنکیٚس یِمن شیڈوٗل چھِ یِمن فلایٹس کینسل وٕنیُک تانۍ گٔمژٕ چھِ گۄڈٕنیتھ یِن تِم ایڈجسٹ کرنٕچ کوٗشش کرنہٕ 20مہِ تہٕ 21مہِ شاید ما گژھِ کینٛہہ 22مہِ تہِ 20مہِ تہٕ 21مہِ ما گژھن 2-3 فلایٹس ایڈجسٹ انشاءاللہ یا 4 فلایٹس تمہِ پتہٕ تہِ چھِ وۄمید کہِ 22 24 25 ما بنن بیٚیہِ کینٛہہ سلاٹ ہو سکتا ہے 23 24مِس تانی گژھن سٲری حٲج صٲب تھروٗ ؤرسٹ کیسس منٛز کانٛہہ حٲج صٲب گژھِ نہٕ تٔمِس یی فلایٹ 30مہِ پتہٕ چھِ سلاٹ یَلے سٲری تٔمِس یی فلایٹ 30مہِ أمِس حٲج صٲبس تہِ چھُنہٕ حجہِ کِران کرنُک کٕہٕنۍ فٲیدٕ 30مہِ وٲلِس تہِ کیازِ یہِ گژھِ 30مہِ زیادٕ کھۄتہٕ زیادٕ بوٚڑ یِم واتہِ 31مہِ 31مہِ اگر أمۍ عمرہ کوٚر یہِ کیاہ کرِ پتہٕ 31 فُل دۄہ 1 2 3 4 دۄہن کیاہ کرِ احرام لٲگِتھ أمِس کیاہ فٲیدٕ چھُ 4 دۄہن ہوٹلس منٛز احرام بِہُن
اَمہِ کھۄتہٕ بہتر چھُ یہِ گژھِ 31مہِ یہِ کَرِ عُمرہ یہِ کَرِ طواف یہِ کَرِ حلق بیٚہہِ آرام سان پَتہٕ لاگہِ حج کہِ دۄہ بیٚیہِ عُمرہ احرام منٛز پنٛنہِ پٲٹھۍ گوٚو یِتھِس اِنسانَس یُس 30مہِ نیرِ أمِس چھَنہٕ جہازَس منٛز حجہِ کِرانٕچ نیت کَرٕنۍ کینٛہہ أمِس چھِ جہازَس منٛز صرف عُمرٕہٕچ نیت کَرٕنۍ مےٚ چھُ باسان اَمہِ سۭتۍ آسہِ تۄہہِ سَمٕجھ آمُت وۄنۍ گوٚو سوال بہٕ کیٛازِ چھُس وَنان 30 کیٛازِ چھُس بہٕ وَنان یہِ کیٛاہ مَسلہٕ چھُ تہٕ بیٚیہِ حٲج صٲب وٕچھ مےٚ صُبحہِ پٮ۪ٹھ واریاہ کینٛہہ حٲج صٲب ٲسۍ مےٚ وَدان فون کَران کہِ اَسہِ کیٛاہ بَنہِ اَسہِ نِنا مےٚ آو گۄڈٕ تَتھ پٮ۪ٹھ اَسُن تھوڑا پَتہٕ آو وَدُن بِچار کہِ تشویٖش چھےٚ کَران کیٛاہ پریشان چھِ یہِ خیال کٔڑِو دٮ۪ماغ منٛز مہربٲنی کٔرِتھ سٲری نٮ۪بر کہِ اگر تۄہہِ کانٛہہ وَنان چھُ شیطان چھُ وَنان کہِ نسا حٲج صٲب نسا اِن نہٕ نِنہٕ سُہ چھُنہٕ پاسِبٕل حظ کینٛہہ اللہ تعالیٰ کٔرِنۍ خۄدا رٔچھِنۍ اگر کینٛہہ گوٚو جنگی حالات وغیرہ سُہ چھُ الگ ترٛٲیتو سُہ یہِ چھُنہٕ پاسِبٕل حظ کہِ حٲج صٲب یِنہٕ نِنہٕ حٲج صٲب اِن نِنہٕ 30 پریشٲنی ووٚن مےٚ اوٚتَتھ تانۍ تہِ تۄہہِ آسیو سَمٕجھ آمُت سُہ نہ آسیو تَمہِ وِزِ آمُت سَمٕجھ ییٚلہِ جہاز لینڈٕکۍ سٕلاٹ چھِ 30مہِ پَتہٕ ایویلیبٕل 30مِس تانۍ چھُ جِدہ اِیرپوٹ فُل بُکٕڈ تِم چھِ وَنان 30مہِ پَتہٕ یِیِو تُہۍ کُنہِ تہِ ساتہٕ کانٛہہ پَرواے چھُنہٕ گوٚو اگر حج کٔمِٹی وٕنکیٚس ییٚژھِ وٕنکیٚس سۄ کَڑِ سارنٕے فٕلایٹَن 30مہِ 31مہِ تہٕ 1 خٲطرٕ یا 30مہِ تہٕ 31مہِ دۄنٕے دۄہَن منٛز کَڑِ سۄ وٕنی شیڈیوٗل حظ تمام فٕلایٹَن مگر حج کٔمِٹی وٲلۍ چھِنہٕ یَژھان تہِ کَرُن حج کٔمِٹی وٲلۍ چھِ وَنان فٲیدٕ کیٛاہ چھُ أسۍ کَرو کوٗشِش تَمہِ برونٛہہ ما گژھِ کانٛہہ فٕلاٹ یَلہٕ سُہ چھُ گژھان تیٚلہِ ییٚلہِ کینسلیشَن چھِ آسان تِم چھِ برابر کانٹیکٹَس منٛز برابر یقیٖن مٲنِو تُہۍ ٲدۍ تہِ وٕنی 2 گٲنٛٹہٕ برونٛٹھ ٲسۍ أسۍ کَتھ کَران وٕنکیٚس تہِ ٲس لایِو کَتھ چَلان کانفرنسَس منٛز جِدہ اِیرپوٹَس پٮ۪ٹھ یِم تَتٮ۪تھ سی جے آفِشَل چھِ تِمن سۭتۍ لایِو ٹایم ٹیبلَس سۭتۍ ٲسۍ تِم چیک کران کینسلیشَن فٕلایٹٕس کیٛاہ چھِ صرف تہٕ صرف سانہِ خٲطرٕ تِمن چھِ تَتہِ چھُ اکھ نفر کَنٹِنیوٗسلی بِہِتھ تَتھ ٹایم ٹیبٕل مانِٹرَس پٮ۪ٹھ تٔمۍ چھِ أنمٕژ تہِ 3-4 فٕلایٹ کٔڑِتھ شاید 20 تہٕ 21مہِ وۄنۍ چھِ سۄ کَنفرمیشن دِژ نہٕ وۄنۍ سعودی گورمینٹَن پٔرمِشن تَتھ خٲطرٕ کینٛہہ مگر آیڈینٹِفاے کٔرۍ تٔمۍ سٕلاٹ تَتھ خٲطرٕ چھِ زبردست چلان وٕنکیٚس لابیِنگ 2-3 مُلکن کہِ یہِ کُس رَٹہِ یہِ سٕلاٹ مگر اِنشاء اللہ میلہِ سُہ ہِندُستانسٕے تہٕ 20-21 چھُ وۄمید کہِ گژھِ ما کینٛہہ 1-2-3 فٕلایٹ ما گژھن تِمن سٕلاٹن منٛز ایڈجسٹ اگر نہٕ تہِ گژھِ سۄ گژھِ یا نہ گژھِ 30مہِ پَتہٕ چھِ ویسے سٕلاٹ سٲری ایویلیبٕل سو یہِ دٮ۪ماغ منٛز مہربٲنی کٔرِتھ کَڑُن مہربٲنی کٔرِتھ کہِ نہ سا شاید ما گژھو نہٕ أسۍ حجسٕے کِہینۍ تہِ چھُنہٕ کینٛہہ حظ اللہ تعالیٰ رٔچھِنۍ تہِ چھُنہٕ بِلکُل کِہینۍ نہٕ سارنٕے حٲج صٲبنٮ۪ن واتناو تۄہہِ چھا یہِ تہِ پاے خۄدا رٔچھِنۍ پَرُس اوس یِتھٕے کٔنۍ اکھ معاملہٕ اکھ فٕلایٹ ٲس تِمن گوٚو سُہ حالت تِمن ٲس گۄڈٕنیتھٕے لاسٹس حظ شیڈیوٗل فٕلایٹ یِتھ پٲٹھۍ تۄہہِ پاے چھو وٕنکیٚس بمبے منٛز چھِ کینٛہہ فٕلایٹ کانٛہہ فٕلایٹ چھِ 1-2 فٕلایٹ چھِ پانے حظ 28مہِ شیڈیوٗل 29مہِ شیڈیوٗل پانے تِمن چھُ نارمل شیڈیوٗلٕے 29 ٹھیٖک 29 چھُ تِمن شیڈیوٗل یِتھُے 29 ووت شیڈیوٗل سۄ گٔے فٕلایٹٕے کینسل کیٛاہ تانۍ گوٚو تَتھ ٹیکنِکل سنیک فٕلایٹ گٔے کینسل ویدر مونسوٗن اوس کیٛاہ تانۍ چلان تہٕ طوٗفان اوس آمُت فٕلایٹ گٔے کینسل وۄنۍ کیٛاہ بَنہِ ہُپٲرۍ چھُنہٕ سٕلاٹٕے ہُپٲرۍ چھُنہٕ کِہینۍ چاٹٲڈ تہِ چھُنہٕ کِہینۍ تِم حٲج صٲب آیہِ تراونہٕ کمرشل فٕلایٹہِ منٛز کمرشل فٕلایٹ چھِ آسان چلان کمرشل فٕلایٹہِ منٛز آیہِ تِم حج کٔمِٹی ہِنٛدِس خرچس پٮ۪ٹھ تراونہٕ یہِ چھُنہٕ کینٛہہ کہِ حٲج صٲب یِنہٕ نِنہٕ حٲج صٲب چھُ یِتھ پٲٹھۍ ہُتھ پٲٹھۍ ہُک حج کٔمِٹی چھُ واتناوُن حٲج صٲب اِنشاء اللہ تور تُہۍ یِیِو اِنشاء اللہ واتناونہٕ بس پرابلِم چھےٚ یِہے کہِ حج کٔمِٹی چھےٚ یژھان سُلی گوٚژھ گژھُن پتھ گوٚژھ نہٕ گژھُن لیٹ گوٚژھ نہٕ گژھُن مگر اگر لیٹ گژھِ واریاہ حٲج صٲب چھِ تتھ منٛز تہِ خۄش آسان أڑۍ چھِ شُکُر پران شُکُر رۄبُل عالمیٖنَس کُن تِکیازِ اَمہِ سۭتۍ چھُ دِل روزان زیادٕ نزدیٖک حجس بہرحال یہِ چھُ ڈِبیٹیبٕل کانٛہہ وَنہِ نہ حظ جلدی وۄنۍ چاہے سُلہِ گژھِ یا پتہٕ گژھِ حٲج صٲبس یِن برابر یِم تٔمِس دۄہ یِن ٲسۍ 40 دۄہ 45 دۄہ 46 دۄہ تِم چھِ برابر تِمن چھِ تمی حِساب گژھان رِٹٲرٕن ڈے حظ ہُپٲرۍ چینج مدیٖنہ شریٖف تہِ چھُ تِمن تمی حِساب بِلڈِنگ نمبر وغیرہ چھُ سیم روزان یہِ اوس معاملہٕ حجِکۍ اقسام حجہِ کِران حجہِ تمتُع تہٕ حجہِ اِفراد کَتھ صوٗرتس منٛز پزِ اَسہِ حجہِ کِران کَرُن کَتھ صوٗرتس منٛز پزِ حجہِ تمتُع کَرُن عام طور پٲٹھۍ 99% کیسِزن منٛز پزِ حجہِ تمتُعے کَرُن بھلے ہی حجہِ کِران چھِ سُنت مگر نبی صٲب صلی اللہ علیہ وسلمو چھُ فرمومُت پانہٕ اگر مےٚ پاے آسہِ ہا یہِ مےٚ گۄڈٕ پاے یہِ مےٚ آز پاے لٔج بہٕ تہِ کرٕ ہا حجہِ تمتُع اَمہِ سۭتۍ چھُ سمجھ تران حجہِ تمتُع چھُ افضل وۄنۍ کانٛہہ اگر بِلکُل نزدیٖک آسہِ تِم ہٮ۪کن حجہِ کِرانٕچ سُنت تہِ گژھِ تِمن ادا ٹھیٖک چھِ حظ بہرحال یہِ اوس مےٚ کٕلیر کَرُن تۄہہِ تہِ بیٚیہِ فٕلایٹن مُتعلِق تہِ کوٚر مےٚ تۄہہِ تھوڑا بہت واضح اگر کٲنٛسہِ وۄنۍ کینٛہہ سوال آسن تِم ہٮ۪کن چیٹ باکسس منٛز گۄڈٕ ترٲوِتھ گۄڈٕ دِمہٕ بہٕ تِمن جواب دِنٕچ کوٗشِش تہٕ تَمہِ پتہٕ کرٕ بہٕ انشاء اللہ رحمان تُہنٛدٮ۪ن حظ تۄہہِ مایِک حظ آن اگر اتھ دوران کٲنٛسہِ کانٛہہ سوال آسہِ مہربٲنی کٔرِتھ چیٹ باکسس منٛز تراوُن تہٕ بہٕ کرٕ تۄہہِ حظ تِمن جواب سوال چھُ ا ڈیٖٹیل سیشن رِگاڈِنگ انڈرسٹینڈنگ آف میپٕس مُتعلِق چھُ اَسہِ آلریڈی 1-2-3 سیشن کٔرمٕتۍ حظ مہربٲنی کٔرِتھ بہٕ کرٕ رِکویسٹ کہِ تَتھ خٲطرٕ وٕچھِو تِم تُہۍ ویٖڈیوز حظ مُشکِل گژھِ وٕنکیٚس سُہ کَرُن حظ بہٕ کرٕ توتہِ کوٗشِش
یہِ چھا پاسبل کہِ سارے کینسل فلایٹ گژھن اکی دۄہ مےٚ چھُنہٕ باسان سُہ مُمکِن تِکیازِ جہازٕے چھِنہٕ سپایس جیٹس ہیٚکہِ تہِ ٲسِتھ مُمکِن لاس ہنگٲمی حالتہٕ منٛز چھِ کینٛہہ تہِ گژھان अगर हमें 3 जिलहज के बाद जाना पड़ा तो हमारे उम्रा और हज की निस्बत थोड़ा डिटेल से बयान करें अगर तोह 3 जिलहज पत पे गसन इत पे वनी बयान कोर तथ कसस मज हज किरान हज किरान अगर तुम तुहज मर्जी अगर तुम हज किरान बासे सहूलियत यानी सिर्फ तवाफ योत कर वापस यून होटलस मज उम्र गो तुहद सुई तवाफ योत सफा मरवा ते हलक न कहें अगर तुम बस ना मे मौक मे यी मौक मे मिले टाइम तेल नियत करने विज कर सिर्फ उम्र नियत तेल कर मुकम्मल उम्र हलक तो पत यीजो वापस होटल पे अगर तुम बस ना मे गस टाइट वारिया मे इन टाइम तेल बेहतर तुम जहाजस मज कर हज किरान नियत मगर याद थो हज किरान नियत कर पे एहराम बराबर लगित थवन योत हज वात चाहे मज 2 दह 3 दह 4 दह सह पुन डिसीजन तेल तिमन 4 दहन एहराम थवन लगित मगर सवाल अगर तुम 4 दह 3 दह मज इन तेल क्या करव तुम हज किरान सह पे जाए सोचन सह इत पे कह अत मामलस मज समझो तुम मेहरबानी कर क्लियरली कि क्या पज कर क्या पज न कर क्या हज सबस पृछान सवाल कि अस बूजमुत कि 1 जिलहज पे अजीजिया पे हरम गसन खतर बस गसान बंद अगर बस गई बंद वत 2 जिलहज 3 जिलहज 4 जिलहज कित पे गो अजीजिया पे हरम उम्र कर यह असल सवाल यह वैलिड सवाल यह गलत सवाल कह 1 जिलहज पे गो बस गसान बंद बस 3 जिलहज पे बंद बना सपोज यह कर डिसाइड ना 1 जिलहज पे करो बंद तेल क्या कर तेल गसन या टैक्सी मज गोडनथी कत गोडनुक उम्र यह जिम्मेदारी मुअल्लिम सज मुअल्लिम थव तुह बस अवेलेबल तम दह चाहे जनरल बस आसन बंद गमस मगर तुहज बस आसन अवेलेबल तिकाज यह मुअल्लिमस स्पेशल परमिट आसान तह खतर सह थव अवेलेबल अगर न वन तम थो तेल हज कमेटी तह और अरेंज निवान टैक्सियन मज निवान तौर अगर न वन हज कमेटी कोर तेल तह रॉपिस 50 रियाल 40 रियाल थवन चंदस मज एज अ ग्रुप तुह ग्रुप लकट लकट बन टैक्सी मज खसित गसन हरम शरीफ तथ पे वापस तुन यह मुश्किल कह यह सहल सोरे ईजी कह मरवा मगर 90% ऑफ द केसेस मज 98% केस मज तुह नी गोड मुअल्लिम सुन नफर बस मज तौर एज अ ग्रुप तिकाज गोडनुक उम्र तम जिम्मेदारी हज तम जिम्मेदारी मुअल्लिम सज मुअल्लिम गो सह सऊदी गवर्नमेंटुक नफर इथे कन यह प्रॉब्लम कि अगर बस बंद गसन तुह यी उम्रुक मसल परस गो इथे पे मामल कि लेट फ्लाइट तरसुकिन हज सबन तिमन उम्र कर मुअल्लिम सुन नफर बराबर लास्टस तान लास्ट विज गो सह अजीजस मज गब पेशाब करने के चक्कर में तम दो पेशाब कर गो गबे वन क्या बन हुपर बस तम थे 2-3 नबर कन लगित सह ड्राइवर माना खालन कस सह मे कत नफर मे सत खालो कहें तुम खबर कम मकसद कर सह ड्राइवर चोल तम त्रे हज ये सह चोल अच्छी बरा ब्या मुल्क सऊदी नफर फोन कर यह अंधो वन पे अलहमदुल्ला शुजात सबन वे बाकी हज इंस्पेक्टरों तिमो नी पे हज टैक्सियन मज 5 हज तिम बनोक अमीर पाकसा टैक्सी तिमो कर चंद पेमेंट तथ टैक्सी मगर कंस हज सबस रूद न उम्र करने कह बे गई तिमन अकिस हज सबस गई 5 हज इंस्पेक्टर सत उम्र कर असिस्ट खतर इंशाल्लाह कह परवाह सोरे गस इंशाल्लाह रत पे परेशान गसन कह जरूरत वन अत सिलसिलस मज कर बे चीज अर्ज सपोज कह वोत वन लेट वोत यह वोत करीब करीब 30 न 31 न 1 न सेकंड कह फ्लाइटी मान तो यह वोत सेकंड गो 7 जिलहज मान तो 6 जिलहज सेकंड वोत अमिस खतर क्या हिदायत अमिस खतर कम डिफिकल्टीज हेकन यिथ अतनस अमिस खतर मे बासान कह पॉइंट यम इथिस इंसानस हेकन यिथ यम न बाकियन गोडनुक सिम कड़न शायद मिल न अमिस फुर्सत दुकानन पे गसनस सिम कड़नस इथिस इंसानस यमिस लेट मिले हालांकि सह तूत मुश्किल क्या दुकान नबर कन क्या पता शायद मिल न फुर्सत गो इथन इंसान खतर बेहतर कम से कम अकिस नंबरस पे रोमिंग करना यम वारिया लेट शेड्यूल ये तुम पाई लगे शेड्यूल कि मे पज पे वारिया लेट वन न कह तम विज इथन रोमिंग कर चीज दयम क्या प्रॉब्लम हेकि मन
दोٚیِم मसلہٕ ہیٚکہِ یِمن گٔژھِتھ تۄہہِ چھو پتہ ییٚلہِ تُہۍ وسان چھِو تُہُنٛد بیگ چھُ ہٮ۪کان اَسہِ چھُ اوترٕ تہِ حٲج صٲبن گوٚمُت وٕنکٮ۪س تہِ چھِ گٔمٕتۍ تِمن وٲتۍ بیگ دۄیہِ دُہۍ یِہُس گوٚو واریاہ کم عرُس اوس واریاہ زیادٕ یِہُس گوٚو واریاہ کم اِکا دُکا کیسن گوٚو مگر گوٚو یہِ بیگ وٲتۍ اکھ دۄہ زٕ دۄہ لیٹ وۄنۍ ما چھِ اَتٮ۪تھ چھی نہٕ اکھ دۄہ تہِ زٕ دۄہ تہِ بیگ واتہِ لیٹ تَمہِ موٗجوٗب یُس تۄہہِ مِنا سامان چھُ تُلُن چٹاے چھےٚ پھۄکہٕ دار شانٛد چھُ دوا چھُ باقٕے چیٖز چھِ ایٚکسٹینشن چھُ یا پاور کارڈ چھُ پاور بینک چھُ یِم سٲری چیٖز چھِ یِم چھِ تھاوٕنۍ ہینڈ بیگس منٛز گوٚو ہینڈ بیگ چھُ تۄہہِ یِم لیٹ نیرُن یِمن آسہِ تِمن چھُ ہینڈ بیگ پیک اَمہِ حِساب کرُن تِمن چھُ سمجُن یِہوے ہینڈ بیگ چھُ مےٚ پکناوُن مِنا اَتھ ہینڈ بیگس سۭتۍ گوٚژھ تۄہہِ پِٹھوٗ بیگ تہِ آسُن أتھۍ ہینڈ بیگس منٛز سۭتۍ تۄہہِ چھُ یاد کرُن چھُ بنان مےٚ ووت نہٕ بیگ مےٚ ما پیٚیہِ بیگ پکناوُن مِنا مےٚ گوٚژھ پِٹھوٗ بیگ تہِ آسُن سۭتی یُس مےٚ مِناہس منٛز لگہِ تریشہِ بوتلہٕ ژھٔرٕے تہِ گٔژھ مےٚ آسٕنۍ أتھۍ منٛز ٹھیٖک چھا او آر ایس پیکٹ تہِ گٔژھ مےٚ آسٕنۍ أتھۍ منٛز ہینڈ بیگس منٛز گوٚو تۄہہِ یۄس ہینڈ بیگٕچ پیکِنگ پیٚیہِ کَرٕنۍ تِمن یِمن بِلکُل لاسٹس فلایٹ نَنہِ کہِ اَسہِ چھےٚ وٕنکہِ پٮ۪ٹھٕے نہٕ کینٛہہ ییٚلہِ تَمہِ وِزِ نَنہِ تَمہِ وِزِ چھِ تِمن ہینڈ بیگ پیکِنگ کَرٕنۍ زن تہِ چھِ تِم مِنا پیکِنگ کران سُہ سوٗنٛچِتھ مِنا پیکِنگ منٛز کیاہ فرق چھِ آسان سُہ چھُ اَسہِ ویٖڈیوس منٛز ووٚنمُت تھوڑا بہت معموٗلی فرق چھِ آسان نتہٕ چھِ عام ہینڈ بیگ پیکِنگ تہٕ مِنا پیکِنگ آسان ہِشی گٔے زٕ ترٛیٚیِم مسلہٕ کیاہ ہیٚکہِ یِمن گٔژھِتھ ترٛیٚیِم مسلہٕ چھُ یِمن گژھان کوپن یِم تۄہہِ آسان چھِ قۄربٲنی ہِنٛدۍ تِم چھِ واتان 10 دۄہ 12 دۄہ برونٛٹھ تُہنٛدِس روٗمس پٮ۪ٹھ وۄنۍ چوٗنٛکہِ تُہۍ چھِو وُنہِ گری تۄہہِ واتنو نہٕ کینٛہہ تُہۍ کتہِ أنِو تیٚلہِ کوپن تُہنٛد حج انسپیکٹر چھُ تۄہی سۭتۍ سُہ ما گوٚو 10 دۄہ برونٛٹھ سُہ تہِ چھُ تۄہی سۭتۍ پکان سۭتۍ سۭتۍ تٔمِس تہِ چھنہٕ وُنہِ کوپنن ہٕنٛز پایی تتھ معاملس منٛز تہِ چھُنہٕ کانٛہہ پرواے یِتھُے تُہنٛد حج انسپیکٹر صٲب تور واتہِ تٔمِس یِن تِم سٲری کوپن اتھس منٛز حوالہٕ کرنہٕ یا یِنس کوپنن ہٕنٛدۍ نمبر دِنہٕ گروپس منٛز تہِ یی انشاء اللہ اپڈیٹ کرنہٕ کٔمِس کُس حٲج صٲبس کُس کوپن چھُ تہٕ کوپن نمبر سۭتۍ ہیٚکہِ پتہٕ اداہی ایپہِ پٮ۪ٹھ یا اداہی ویب سایٹہِ پٮ۪ٹھ حج کہِ دۄہ عیٖز دۄہ چیک کٔرِتھ پنُن قۄربٲنی سٹیٹس تٔمِس ننہِ قۄربٲنی تہِ بس بیٚیہِ کیاہ مسلہٕ بیٚیہِ رِیال ایکسچینج رِیال ایکسچینج کتہِ کرِ سُہ پتہٕ جلد بٲزی منٛز تٔمِس چھُ یورے کرُن رِیال ایکسچینج سُہ کیازِ ویسے تہِ کُس حٲج چھُ گژھان یورٕ تہٕ پتہٕ چھُ تتہِ رِیال کران ایکسچینج رِیال چھِ آسان ییٚتھی حظ ایکسچینج کران بیٚیہِ کیاہ گژھِ تٔمِس مےٚ حظ گژھِ ہا عادت تھوڑا ماحولٕچ مےٚ گژھن 5-10 دۄہ یِن مےٚ گژھِ ہا ماحولٕچ عادت سُہ چھُنہٕ کانٛہہ ماحولُک عادت چھُنہٕ آسان کینٛہہ اکھ تُہۍ گوٚو اصٕل امی وِزِ حظ گژھُن دِل تہِ آسان تازٕ اللہ تعالیٰ آسان کنیکشن گژھان گژھٲنی کرُن حج تمہِ پتہٕ روزُن فری آرام سان یِمو تہِ پاروس پیروس حج چھُ کوٚرمُت تِم ونن تۄہہِ یہِ کتھ کہِ یوٗتاہ نزدیٖک حج چھُ گژھان تیوٗتاہ چھُ بہتر آسان بہرحال یہِ چھُ آسان قٕسمت اللہ تعالیٰ ہن لیوکھمُت کٔمِس کر چھُ آسان واتُن کٔمِس کمہِ ٹایمہٕ چھُ کوٚت گژھُن یہِ چھُ سورُے رۄب سُنٛد منشا آسان سانہِ خٲطرٕ چھُ آسان بہتر تی اوٚتتھ حٲج صٲب اکھ فون کران تِمن کریو مےٚ عرض کہِ اَسہِ چھِ ٹٲٹھۍ نبی صلی اللہُ علیہ وسلم أسۍ اکھ دُعا اکثر پنٕنٮ۪ن صحاب صٲبن ہیٚچھناوان تتھ چھِ ونان دُعاے استِخارا اَسہِ چھُ عام طور پٲٹھۍ سمجھ منٛز دُعاے استِخارا چھِ یِوان تمہِ وِزِ کرنہٕ ییٚمہِ وِزِ کانٛہہ ڈیسِجن چھُ نیُن مگر یہِ چھُنہٕ صحیح کینٛہہ کہِ دُعا استِخارا چھُنہٕ آسان ڈیسِجنٕے یوت وِزِ دیُن کینٛہہ دُعا استِخارا چھُ عام طور پر تہِ آسان کرُن ییٚمہِ وِزِ کانٛہہ پرابلِم آسہِ کانٛہہ اِشوٗ آسہِ یا جنرل خٲطرٕ استِخارا دُعا وۄنۍ سمجاونہٕ پرنہٕ بہٕ وٕنکیٚس سُہ چھِ زیٖٹھ دُعا تتھ منٛز چھِ 2 پہلوٗ گۄڈٕنیُک پہلوٗ چھُ نبی صٲب صلی اللہ علیہ وسلم ہیٚچھناوان پنٕنٮ۪ن صحاب صٲبن کہِ تُہۍ مٔنگِو اللہ تعالیٰ ہس یا اللہ اگر مےٚ یتھ منٛز خٲر چھُے یہِ دِ تہٕ مےٚ بیٚیہِ کر تتھ منٛز برکت ٹھیٖک چھا گوٚو گۄڈٕنیُک پہلوٗ کہِ اگر میانہِ خٲطرٕ یہِ خٲر چھُے تہِ دِ تہٕ مےٚ یعنی کٲشِر پٲٹھۍ یہِ میانہِ خٲطرٕ رُت گژھِ تی کٔرزِ گوٚو اکھ دوٚیِم پہلوٗ چھِ نبی صٲب صلی اللہُ علیہ وسلم ہیٚچھناوان سۭتی مٔنگِو اگر یہِ میانہِ خٲطرٕ شر چھُے مےٚ نِش کر یہِ دوٗرٕے مےٚ تہِ کر امہِ نِش دوٗرٕے بیٚیہِ دِ مےٚ امہِ بدلہٕ بہتر کینٛہہ یِتھ پٲٹھۍ ژےٚ خۄش کرِ ٹھیٖک چھِ حظ گٔے 2 چیٖز گۄڈٕنیُک کیاہ اوس یا اللہ یہِ میانہِ خٲطرٕ رُت گژھِ تہِ دِ مےٚ بیٚیہِ کر تتھ منٛز برکت عطا بیٚیہِ کر تتھ منٛز رحمت عطا بیٚیہِ بناو سُہ میانہِ خٲطرٕ سہل گوٚوا یہِ دوٚیِم چیٖز وۄنۍ اگر نہٕ میانہِ خٲطرٕ یہِ رُت چھُ اگر میانہِ خٲطرٕ یہِ شر چھُ تیٚلہِ تھاو مےٚ اتھ نِش دوٗر یہِ تہِ کر مےٚ نِش دوٗر بیٚیہِ دِ مےٚ امہِ بدلہٕ کینٛہہ بہتر یہِ چھُ نبی صٲب صلی اللہ علیہ وسلم الفاظ تِمو ہیٚچھنٲمٕتۍ لفظ بہ لفظ چھِ تِمو صحاب صٲب یِم الفاظ ہیٚچھنٲمٕتۍ انفارچُنیٹلی اسہِ چھِنہٕ یِم چیٖز عادتھٕے واریاہ بُرٕ عادت نہ چھِ أسۍ بچنٕے ہیٚچھناوان بیٚیہِ دراصل زندگی منٛز چھِ اَسہِ پریشٲنی آسان أسۍ چھِنہٕ زانٛہہ رۄب العالمیٖنس کُن سیوٚد دُعا ہٮ۪کان کٔرِتھ ٹھیٖک گٔیا دۄشوے آسپیکٹ وۄنۍ چھو تۄہہِ پاے مگر حظ مٲنۍتو تُہۍ کانٛہہ انسان چھُ أمِس چھُ آسان سڑکہِ ترُن یہِ چھُ ونان سڑکہِ خۄدایا اگر میانہِ خٲطرٕ یہِ سڑکہِ ترُن رُت آسی یہِ دِ تہٕ کٔرِتھ اگر میانہِ خٲطرٕ یہِ سڑکہِ ترُن شر آسی تیٚلہِ تھاو تہٕ مےٚ دوٗر یہِ چھُ سڑکہِ لاگان ترُن أمِس چھُ یِوان ہوٗن وو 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 یہِ چھُ ہے مےٚ اوس سڑکہِ ترُن مےٚ لیٹ گوٚو ہے مےٚ اوس سڑکہِ ترُن مےٚ لیٹ گوٚو ہے ہوٗنۍ ژاران ہوٗنِس لیکھٕ وو وو کران ہوٗنِس یہِ ہوٗن چھُ 10 مِنٹن أمِس کران وو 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 10 مِنٹہِ چھُ ہوٗن تراوان أمِس وتھ یہِ چھُ آسان پریشان أمۍ ہوٗنۍ کٔرۍ مےٚ 10 مِنٹ ضایہِ بہٕ آسہٕ ہا 10 مِنٹ سُلہِ ووتمُت ٹھیٖک
أمۍ ٲس اوٚتتھ تانی دُعا کٔرمٕژ یا اللہ میٛانہِ خٲطرٕ یُس خٲر آسہِ تہِ کٔرۍزِ شَرٕ نِش رٔچھزٮ۪م. أمِس چھَنہٕ پَے کہِ یُس یہِ روڈ أمِس کرٛاس کَرُن اوس اگر یہِ 10 مِنٹ برٛونٛٹھ کرٛاس کَرِ أمِس یِیہِ ٹرٛک تہٕ أمِس ژھٕنہِ تَل کٔرِتھ. یُس اللہ تعالیٰ ہن یہِ ہوٗن سوٗز یہِ سوٗز أمِس یہِ شَر بَچاونہٕ خٲطرٕ. یہِ تور 10 مِنٹ لیٹ مگر یہِ بَچوو شَرٕ نِش. مگر أمِس کیٛاہ یہِ پریشان یہِ وَدان یہِ ہٮ۪وان کرٛٮ۪کہٕ أمِس گوٚو ڈِپرٛٮ۪شَن دِوان بٕتھِ ہے مےٚ گٔے 10 مِنٹ لیٹ مےٚ گٔے 10 مِنٹ أمۍ سٕنٛز ہوٗنۍ سۭتۍ لیٹ أمِس ہوٗنِس گوٚوا یہِ. گوٚو زندگی منٛز ییٚلہِ اِنسان دُعا چھُ کران یا اللہ میٛانہِ خٲطرٕ کر خٲر تہِ شَرٕ نِش رَچھُم اکھ چیٖز چھُ تٔمِس مٔشِد گژھان. سُہ فرموو نبی اکرم صلی اللہ علیہ وسلمو أتھۍ دُعاہَس منٛز لاسٹَس چھِ وَنان سُمَّ اَرْدِنی بِہِ. ییٚلہِ اِنسان وَنہِ نا کہِ رۄبُ العالمیٖنہ اگر میٛانہِ خٲطرٕ یہِ شَر چھُے مےٚ کٔرۍزِ اَمہِ نِش دوٗر تہٕ یہِ کٔرۍزِ مےٚ نِش دوٗر تہٕ مےٚ دیٖزِ اَمہِ بدلہٕ کینٛہہ بہتر پنٛنہِ طرفہٕ سۭتۍ فرماوان نبی صٲب صلی اللہ علیہ وسلم سُمَّ اَرْدِنی بِہِ بیٚیہِ کٔرۍزِ مےٚ اَتھ پٮ۪ٹھ رٲضۍ. واریاہ اِمپاٹنٹ موسٹ اِمپاٹنٹ. یعنی رۄبا ژٕ چاہے مےٚ خٲر دِکھ شَرٕ نِش رَچھٲم میون دِل گوٚژھ روزُن سٮ۪ٹ مےٚ گوٚژھ یہِ نہٕ ٹٮ۪نشَن گژھُن کینٛہہ. اگر میٛانہِ خٲطرٕ تیُتھ کانٛہہ معاملہٕ یِہوٚے ہوٗن یی مےٚ برونٛہہ کَنۍ مےٚ چھِ پَے مےٚ ما چھِ پَے یہِ چھُ مےٚ شَر بَچاونہٕ خٲطرٕ مےٚ چھُ باسان یہِ چھُ ہوٗن أمۍ رُکونَس بہٕ. مےٚ چھَنہٕ پَے یہِ چھُ اللہ تعالیٰ ہَن شَر نِش رَچھنہٕ خٲطرٕ مےٚ سوٗزمُت یہِ ہوٗن. مےٚ کٔرۍزِ یِژھ توفیٖق سُمَّ اَرْدِنی بِہِ مےٚ تھٲیزِ رٲضۍ پنٛنِس فٲصلَس پٮ۪ٹھ مےٚ تھٲیزِ اَتھ پٮ۪ٹھ رٲضۍ مےٚ گوٚژھ یہِ نہٕ پریشٲنی گژھٕنۍ. یہِ چھِ اِمپاٹنٹ تۄہہِ خٲطرٕ تہِ چھِ یہِ اِمپاٹنٹ. اللہ تعالیٰ ہَس کٔرِو اِستِخارا دُعا کَنٹِنیوٗسلی وۄنۍ گوٚو یہِ رُت چھُ تی کٔرۍزِ سانہِ خٲطرٕ شَرٕ نِش رٔچھزِ بیٚیہِ تھٲیزِ سون دِل رٲضۍ تاکہِ أسۍ گژھو نہٕ پریشان أسۍ گژھو نہٕ تشویٖشُک شِکار ہا یہِ کیٛازِ نہٕ ہُہ کیٛازِ نہٕ. یہِ چھُ شیطان سُنٛد آسان اکھ طریٖقہٕ وَسوَس سُہ چھُ اِنسانَس کران غٲفِل. اِنسان کَرِ ہا وٕنکٮ۪س پرٛٮ۪پریشَن اِنسان پَرِ ہا حجِچ کِتاب اِنسان کَرِ ہا مَناسِکَن پٮ۪ٹھ فوکَس اِنسان کَرِ ہا دُعاہُک لِسٹ بنایہِ ہا اِنسان وٕچھِ ہا مےٚ کیٛاہ چھُ کَرُن کَتنَس کینٛہہ آرام سان مگر شیطان تھاوان آوُر فٕلایٹ سُہ کیٛازِ تھاوِ آوُر تٔمِس چھےٚ پَے بہٕ تھاوَے کہِ لاسٹَس تانۍ آوُر یہِ واتہِ حجَس أمِس آسہِ نہٕ پرٛٮ۪پریشنٕے کینٛہہ أمِس آسہِ نہٕ بِلکُل آیڈِیا کِہیٖنۍ مےٚ کیٛاہ چھُ کَرُن یہِ آسہِ تیوٗتاہ پریشٲنی منٛز تھوٚمُت ہنٛگہٕ تہٕ منٛگہٕ چھِنہٕ پریشٲنی منٛز. اَتھ خٲطرٕ مہربٲنی کٔرِتھ قُل اعوذ برب الناس واریاہ زیادٕ پَرُن. قُل اعوذ برب الناس چھُنہ سورہ شریٖف اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم قُل اعوذ برب الناس ملک الناس الہ الناس. پناہ چھُس بہٕ منٛگان لُکَن ہٕنٛدِ رۄبَس نِش لُکَن ہٕنٛدِ بادشاہَس نِش لُکَن ہٕنٛدِ معبوٗد یُس چھُ تِمن ترٛٮ۪شوٕنی ہُنٛد ایٹرِبیوٗٹ چھُس بہٕ اللہ تعالیٰ سُنٛد کران برونٛہہ کَنۍ تھاوان مِن شَرِّ الوسواس الخناس. اَکہِ چیٖزٕ نِش چھُس بہٕ اَکہِ شَرٕ نِش چھُس بہٕ پناہ منٛگان. اوٚتانۍ اگر سورہ فلق اوس نہ تَتھ منٛز ٲس 3 چیٖزن منٛگان أسۍ فلق ییٚتنَس چھِ أسۍ أکِس 3 ناو چھِ أسۍ خۄداے سٕنٛدۍ ہٮ۪وان منٛگان چھِ أکِس خٲطرٕ ہُتٮ۪تھ ٲسۍ أسۍ اکھ ناو ہٮ۪وان سورہ فلقس منٛز منٛگان ٲسۍ 3 خٲطرٕ 3 نِش پناہ. تُہۍ وٕچھِو وسوس کوٗتاہ خطرناک چھُ وسوس چھُ آسان 3 ناو ہیٚتھ خۄداے سٕنٛدۍ مونٛگ اَکہِ چیٖزٕ نِش شَر سُہ کُس شَر چھُ مِن شَرِّ الوسواس الخناس أمِس خناس سٕنٛدِ وسوسہٕ نِش. خناس کُس چھُ آسان الذی یُوَسوِسُ فی صُدوٗرِ الناس یُس وسوس چھُ تراوان اِنسان سٕنٛدٮ۪ن دِلن منٛز پتہٕ چھُ ژلان مِن الجنۃ والناس چاہے جِن ٲسۍ سُہ یا اِنسان ٲسۍ. وسوس تراوَن وٲلۍ چھِ واریاہ قٕسمٕکۍ آسان. وٹس ایپس پٮ۪ٹھ پوٚر پوسٹ ہے ہمیں لگتا ہے حج کی فلایٹ نہیں ہوگی یہِ گوٚو سُے مِن الجنۃ والناس یہِ چھُ ناسو منٛز خناس. أمِس چھنہٕ پانہٕ پاے بہٕ چھُس خناس مگر أمۍ ترٲو کتھ تۄہہِ ژایو دِلس منٛز گوٚو وسوس چالوٗ. جِن تہِ یِوان تراوان دِلس منٛز کتھ شیطان یِوان تراوان دِلس منٛز کتھ گژھان وسوسُک شِکار اِنسان ہے وۄنۍ کیاہ بنہِ وۄنۍ گوٚژھ یہِ. رۄبُ العالمیٖنَس چھُ یہِ وسوس چھُ تیوٗتاہ خطرناک اکھ تھوٚو اللہ تعالیٰ ہنہِ قرآن شریٖف کِس اینڈس پٮ۪ٹھ سورُے قرآن مۄکلِتھ چھُ اِنسانس وسوس تیوٗتاہ بوٚڑ خطرٕ یہِ ہیٚکہِ سورُے قرآنُک علم أمِس ختم کٔرِتھ یہِ وسوس. رۄبُ العالمیٖن تھوٚو وسوس لاسٹس. بیٚیہِ کٔرِنۍ 3 ناو ہیٚتِنۍ پنٕنۍ 3 ناوو سۭتۍ پناہ منٛگنووُن اِنسان أکِس شَرٕ خٲطرٕ أمِس خناس سٕنٛدِ وسوس خٲطرٕ. مہربٲنی کٔرِتھ بار بار پَرُن یہِ رۄبُ العالمیٖنَس کُن روٗزِو خۄش گژھُن خۄش روزُن حجِچ تربیت کَرٕنۍ کِتابہٕ پَرنہِ مسٲیِل پَرٕنۍ پَنٕنۍ تیٲری تھاوٕنۍ پٔرفیکٹ شیطانَس دٮ۪ماغس منٛز یُن کینٛہہ ییٚلہِ تُہُنٛد ٹایم واتہِ اِنشاء اللہ رحمان. بیٚیہِ یِم تہِ وٕچھوُکھ نا پَنٕنۍ سٲتھی کینٛہہ چھِ آسان واریاہ قٕسمَن ہٕنٛدۍ حٲصِب کانٛہہ حٲصِب چھُ آسان تیز تُہۍ کٔرۍتو تٔمِس سۭتۍ کَتھ تٔمِس چھُ عادتٕے سُہ وَنہِ یہِ حج کٔمِٹی ژوٗر ہُہ ژوٗر یِم چھِ زورٕ کران یِم چھِ یہِ کران یِم چھِ گرِ بِہِتھ ڈونٹ لیٹ دیٹ ایفیکٹ یوٗ. تٔمۍ سٕنٛز کَتھو سۭتۍ گٔژھزیٚو نہٕ مُتٲثر. کُنہِ ساتہٕ چھُ آسان سُہ خناس تٔمِس بِچارَس چھنہٕ پانہٕ آسان پاے بہٕ کیاہ چھُس تٔمِس بہٕ چھُس نہ سُہ شیطان خۄدا رٔچھِنۍ خناس گوٚو نہٕ ہمیشہٕ بُرٕ کینٛہہ سُہ چھُ اِنسان آسان مگر تٔمِس چھنہٕ پاے آسان تٔمۍ سٕنٛز کَتھٕ کیاہ اِفیکٹ تراوان بیٚکِس پٮ۪ٹھ. پانہٕ چھُ آسان سُہ پَتہٕ ٹھیٖک بیاکھ اِنسان چھُ موٗدمُت آسان حق بل آسان ووتمُت تٔمۍ سٕنٛزو کَتھو سۭتۍ. تٔمۍ سٕنٛدیو کَتھو سۭتۍ دِزیٚو نہٕ پَنُن پان اِفیکٹ گژھنہٕ کینٛہہ مہربٲنی کٔرِتھ پَنُن فوکَس تھٲیزیٚو رۄبُ العالمیٖنَس کُن ٲسۍزیٚو رجوٗع کران بار بار اللہ تعالیٰ ہَس منٛگزیٚو وٕنکہِ پٮ۪ٹھے رۄب
मे यकीन मैक्सिमम आसि मस्जिदे गोमुत हु मंगुन खुदाया हज करिजम सहल ते आसान क्या ये तफरीक रूद वन कर वात बह वन कत मंगियो तुह कि खुदाया हरफातस मज दीजम हु दुआ यह दुआ कर तौफीक वन कत रोज तुह ये याद कि अल्लाह मुजदलिफा पे दीजम सहल ये अरफात पे वातनजम ईजीली मुजदलिफा मे बुजन बस आसान तह सहल सहल कहें तत नसा दीजम रब्बुल आलमीन मुश्किल कह वन कत रोज तुह याद या अल्लाह जमरात विज दीजम सुबह सहूलियत मे बूज तक रश वश गरम वरम वन कत रोज तुह याद या अल्लाह मे पे गन तवाफ जियारत करने असल पे दीजम वन कत रोज तुह याद या अल्लाह जमरातस पे मे दुआ करने मे कर सहल तो आसान दुआ कर कबूला कर दुआ कत कर तुह आवर रूद परेशानी सत कर टाइम वात तुह वो अचानक तौर प्रिपरेशन शैतान गो कामयाब सह कर हाई फाइव पान वन तम नाल मत कर जून मेहरबानी कर पन फोकस थो बराबर अल्लाह ताला रचिन शैतान शरण अच्छा बेमा मा डज स्लॉट मीन अवेलेबिलिटी ऑफ वन फ्लाइट और मल्टीपल वन फ्लाइट हाजी का 6 दिन में नमाज कैसे अदा करनी है हनफी स्कूल के थॉट से इवन फ्राइडे नमाज आज कन 6 दुहन फुल नमाज हनफी हिसाबस मज अदा करें अगर तुह मुकीम गो अगर तुह 15 दुह खुद ज्यादा रोदनुक इराद अगर तुह लेट ते वतिव मगर चूंकि तुह इराद तुह 15 दुह खुद ज्यादा बिहुन तुह मुकीम हनफी हिसाबस मज तुह पूर नमाज पढ़ जुमा नमाज हनफी हिसाबस मज अगर तुह आय अरफात वर अगर तुह बाकियन दुहन आय जुमा नमाज अख नफर बन खतीब सह तुल मोबाइल सह पर तथ खुतब जुमा नमाज तह कर बाजमात हनफी हिसाबस मज अहलदीस हिसाबस मज तिमन कसर आसान करें जुमा नेसेसरी कहीं क्या सन ग्लासेस लगाकर तवाफ कर सकते हैं बिल्कुल सन ग्लासेस लगाकर आप तवाफ कर सकते हैं इसमें कोई भी कबाहत नहीं है वन त्रा बह माइक जल मेहरबानी कर बस माइक त्रावन वज बह थर थर वनकस वातान क्या मे पे अत हाज साहब कह शरारत हो कह वन बे तमें कत कि हज कमेटी गलत हो गलत मेहरबानी कर अगर पिल तिम चीज वन जो तमें चीज वन जवाब बह हेक दित बह हज कमेटी मुलाजिम बह ट्रेनर इन सवालन जवाब बह हेक दित तमें सवाल पो बाकी मे इलम सह वो मे तुम जजाकल्ला खैर अस्सलाम वालेकुम वरहमतुल्लाह मे त्रा माइक यल तुम हेको सवाल पृछित अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू अस्सलाम वालेकुम फैज़ साहब। वालेकुम अस्सलाम वरहमतुल्लाह हज़रत बंद तुहद सरा शुक्रिया कि अगर तुहद ऑडियो मैसेज या तुहद क्लास तो फैज़ साहब वारिया परेशान तुहद बो कथ तो वारिया सहूलियत गमत तुहद ऑडियो तुम वारिया सहूलियत गम तो वन मे कह सर मुझे सवाल के तो तो सर दूरी एहराम है कोई मास्क यूज करे तब नमाज ड्यूरिंग एहराम हेको तुम मास्क यूज कर मगर यह गोस 24 घंटे ज्यादा रोजन कह अगर 24 घंटे ज्यादा मास्क कंटिन्यूसली रोज तेल दाम यानी अच्छा मास्क ठीक है यूज जब अगर करेंगे सुबह लग थोड़ा कर यूज पत कोड थोड़ा टाइम बाद ठीक है सुबह अगर लागू पता को मालूम हाँ जरूरी नमाज भी जरूरी ओगस्ती काढून वजू करने कंटिन्यूसली 24 घंटे थोन लगे Dem savaat mesela ifade eşine var. Yapacağınız şey var Ivan. Peştemal bazı şey var. तो मैंने अगर मतलब बीच हमारे बात को अगर मतलब ये मैंने करो शेयर विद शेवर इलेक्ट्रॉनिक शेवर है ये मतलब कसर बज रहा है कि नहीं ये हलक बज रहा है यह जी कसर क्या उलमा समझान यह हलक मुजरा मगर मैक्सिमम उलमा समझान यह कसर मुजरा अमी मूजूब जो तुम दशवे चीज थो अख तुलियो शेवर सत यो वन बे तुलियो लकुट जिलेट ब्लेड यु शेवर करो ना जीरो पत करो शर्त हाँ मूजूब जिलेट ब्लेड सत पे सफाई ठीक है तो पसंद में ये सर ये मतलब इसे फ्लाइट रिगार्डिंग के मन में से आपको मतलब कंसर्न के जिद में अगर इसमें मतलब फॉर 22 या 22nd या 23rd फॉर एग्जांपल ये वैसे मतलब डिपार्चर अजीत करना एम्बार्केशन ये आप मुझे पॉसिबिलिटी की जानते कि वो गए जब डायरेक्ट जिद हुई मुझे जब मतलब वैसे ते मेरे गस पास वन था सारे फ्लाइट यम 15 पत गसन मदीना शरीफ गो बंद एयरपोर्ट कशर पे अच्छा सान खतर अच्छा मदीना शरीफ गस ना कोई फ्लाइट लैंड वन गसन सारे फ्लाइट जिद्द चलो ठीक है सर आपने तो कौन बता पर्सनली आप कहाँ चुका चलो अल्हम्दुलिल्लाह जज़ाकल्लाह है अस्सलाम वालेकुम वरहमतुल्लाह वालेकुम अस्सलाम वरहमतुल्लाह नियत करान चाहे उम्र खतर अगर हज तमत्तु आश कर हज किरान विजन हज उम्र अकी साथ नियत कर यह जबान सत कर जरूरी कन इराद जहनुक या दिलुक आसान नियत जहनो के इरादे नियत मतलब अगर फॉर एग्जाम्पल बह वन मानो तुम ये द्राय 31 या 1 फ्लाइट
मतलब अस छु येती ज़हनस मंज या अस करो उम्रा तो अस मतलब अथ एहरामस पे यानी हज किरान करो अस येले अस ये एहराम जन लागो मिसाल के तौर पर ये एयरपोर्टस पे यह गो ज़हनस मज छु अस गोडनेथी अस छु यिवं हज किरान करुन अगर सर तुम गई ना जहन पाने ऑटोमेटिकली नियत गई ये बस समझाओ यह प्रोन नियत प्रोन मसला नियत जबान सत अदा करें कि कहें करें कह इंसान एबसेंट माइंडेड कह इंसान एबसेंट माइंडेड एबसेंट माइंडेड इंसान तमिस खतर फर्ज नियत जबान सत कर मान तो बह वन एग्जाम्पल कह कुछ टेंशन मे गो पान दो त्रे लट कुछ कुछ मामलस में टेंशन गर बेमार बस नमाज लागान मे जोहर पार या बस सनत मे पी मे लजा यह सनत कि मे लज पत कूत अजीब कस यह कित पे ग इंसान पी मे लजा बस नमाज पान सोचा तमिस यह बह वनकस सनत पान कि बह फर्ज पान तिकाज मे तूत टेंशन मज आवर तम वज अल्लाह ताला कर मे ख्याल रोजान बह क्या वनकस पान गो नियत तथनस यिस हालतस मे नियत जरूरी जेव कर अदरवाइज अगर इंसान और नियत मे पाई बह क्या कर तेल जेव नियत कर जरूरत कह अहल दिस हिसाब मगर हनफी हिसाब मे जेव नियत कर ज़े नियत कर हनफी हिसाब बिल्कुल सर अच्छा अच्छा ठीक अस्सलाम वालेकुम। दयम चीज मे पृछुन ओत्र जमजमस मुतलिक तुम करो आबि जमजम चनस मुतलिक तथ मज फरमो तुम यम अरबिक लुक यम नारस पे यह खालान जमजम कह अदब एहतरामन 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 अरबिक लुक ती कोर मे अर्ज मतलब यह जनरलाइज्ड यह चीज कि मिसाल के तौर पर असो अजीजियस मज मतलब मे जहनस मज हरम पे यम कैनन मज सह प्लास्टिक फोल्डेबल कैन त्रेश अथ पे रनान बत वत ताकि मतलब पन्ने जाय मे जहनस मज यह जमजम अथ पे करो खेन तैयार मगर युथे बह दोबारा तुहद सह ओत्रुक बोजान तथ मतलब कर थोड़ा सा क्लियर अत मे यह नारस पे खसनुक या क्या यह गुना यह जस्ट अदब खतर करान ज्यादा बखर यह अगर ब्या आब अवेलेबल तुम करो सू यूज अगर न वह ब्या आब इस्तेमाल अवेलेबल तेल हेकु तुम स्रान तमे सर सान तो हेको कर पूर पे पूर अगर न वह ब्या अगर ब्या अवेलेबल तेल अदब खतर क्या करो जन अख चीज अर्ज करो थोड़ा क्लियर अत ज चीज अख अदब अहन दयम चीज अमिक बरकत ना ना यह अदब तो बरकत सह रिलेट यह सोदे गर दज साफ आमत तो बे दस्तरखान बह तुल यह साफ आम दज या बह तुल क्या कमीज यजार यह बिल्कुल नो बह थव दस्तरखान बदल ब्या गो मे अदनस दज अवेलेबल बह थव दस्तरखान मे बह कौन थव दस्तरखान बह क्या थव कमीज यजार यह तथ खतर अदरवाइज हुत कह प्रॉब्लम अगर तुम रनो तो तम सह मसल मतलब सह असल चीज प्रेफरेबल ना प्रेफरेबल बह पृछान मतलब जम जम सत रन कर समझाए आबी मुतबरक आब ना जमजम बरकत खतर असल तुम रनो मगर चूंकि तुम पृछो वो अत कल्चर सवाल अत कल्चर इत पे कि अत नारस मज यूजुअली इस्तेमाल करान कि ना अगर तुम समझो ये वज हजरत इस्माइल आये हजरत हजूर अत कुछ आबी बे अत योय योत जमजम अमे सोरे क्या कर बाथरूम खतर यो जमजम यूज कर तम वज रन पाक वन खतर हर कुन खतर स्रान खतर यो इस्तेमाल कर यह आज बनियोमुत कि आज बाकी आब अवेलेबल तो अदब एहतराम खतर लुक कर अदरवाइज तुम हेको कर बरकत नियत सत शिफा नियत सत हेको तुम कर स्रानस तो ये चीज इथे कनी मामला ठीक जजाकल्लाह खैर अस्सलाम वालेकुम। वालेकुम सलाम तुम सही फैसल साहब अल्हम्दुलिल्लाह अस वन तुम वनु यम त्रे चीज तुम हज तमतुन बे वनु तुम हज किरान बे वनु तुम हज इनफराद इफराद मसल अस बूजमुत कि पोर्मुत क्या मगर अस बूजमुत हज ये निफाद इफराद अत मज हेको न उमरा कर कहें तो ति जायज अगर हज योत अत मज करो हज इफरादस मज हज योत कर दपान अत मज उमरा हेको उमरा अत मज कर कहें सो फरमो मे बड़ो हज इफराद मा यी मगर तुह
मगर अगर न टाइम ओस तेल मज यी उम्र आस करने ना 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 अगर न तो टाइम ओस तो यी न तो हज इफरात कुन ते हालतस मज यी न तो हज इफरात छ आसान तु समझो बह समझो ते वर्स्ट केस क्या छ वर्स्ट टेस्ट केस तुम वतो 9 जिलहज 9 जिलहज गो सारी खस वर्स्ट केस सह छ कहीं पॉसिबल 9 जिलहज गो अरफात अगर तुम बह दप तम वर्स्ट केस गो 10 जिलहज वातुन अगर कह 10 जिलहज वात तमिस पे अरफात या तमिस आव ना हज बस वन वर्स्ट केस गो इंसान वोत अरफातिक दो तमिस गो 8 जिलहज मिस टोटली वोत वन अरफातिक दो अमिस ते अरफात गसन ब्रो गड गसन तवाफ करने होर पत युन अरफात अच्छा गो आपको उम्र जरूरी उम्र जरूरी यह सिर्फ तिमन खतर रियायत यमन फैमिली आसे हज मस्जिद हरामस मज तिमन छुन उम्र तो बे ब्याक सवाल कुन सात गसान बे वन बे अत जिमन बे अख चीज बन कत चलानी कुन सात गसान इत पे तुम आयो तुम बिल्कुल उम्र कर मौका अतनस तेल जरूरी गोड वातन अरफात पत वस उम्र तो पत दी दाम सह अलग सवाल मगर तेल तमिस गोड कोशिश अगर तमिस बासे अगर बह गोस उम्र करने मे गुपर अरफात शाम या सुबह तह गो सुबह तेल अरफात गोड कर सह अरफात पत दी हुमुक दाम उम्र कर पत रिपीट लेटर ऑन तो तमिक दाम दी सह दीगर सवाल अच्छा ये जायज अगर मिना वातो अना मिनास मज रात कर जरूरी 8 जिलहज अगर चीर तह हेको वत मिना क्या परवाह चीर कह बज 12 बज वो रात कर जरूरी अहल हदीस मसलकस रात जरूरी कर अहल हदीस मसलक हनफी मसलक रात कर जरूरी मसलक मसलक तह फर्क अगर वह कह हिस्सु तुम यी गंटे यी 8 गंटे सह यी मुजरा इंशाल्लाह अच्छा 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 अस्सलाम वालेकुम हाँ रियाज साहब वन तुम गोड कर तुम गोड रियाज साहब बस हज ये योर बॉम्बे कर तिमन सत अहन सर तो सो वन 20 तो 21 मिल बस दपान 20 तो 21 हेक मिल तो तथ हसा 90% चांस वन ती वन वो नियत थवन आज गई यमो जन कोर उम्र या ओत्र गई तो वन की सोचुन यमो आज या ओत्र गई तिमो कोर उम्र तम पे वोलुक एहराम तम पे कर गलत कत मगर ये अगर वन 30 या 1 गो तो यह हाज साहबन इल्तिजा कि तम सात करो गलत कत हु यह चलान कह नत नीर तमी सात फायदा असल मे बासान इसलिए यूत पज नुन कह अगर तुम 30 तह गो फस्टस तह गो 30 पे 31 यहां 30 तह गो 31 फस्टस तह गो इन 3 दोहन तुह हज किरान कर फायदे कह इन 3 दोहन तह रोज बेहतर हज तमत्तुई कर अगर 20 तो 21 तथ कम फ्लाइट त्रावन त्रावन सीक्वेंसस मज अच्छा 7-8 इंशाल्लाह अनस चलो शुक्रिया फैसल साहब अस्सलाम वालेकुम वालेकुम अस्सलाम रहमतुल्लाह मे वीडियो वुचान तेलंगानुक वीडियो तथ मज विदाई तवाफ विदा अहन सर तथ मज वनान कि अगर मीना गसन ब्रोट तुम करो तवाफ नफली तवाफ तो बे करो सही ठीक है तुम जब सात नीरियो तवाफ विदस में तुम तथ सही करने जरूरत कह यह ठीक तवाफ विदस मज कत सही तम वोनमुत मे तुम ओत अत 2-3 चीज गए अत गई 2-3 चीज मिक्स यह तवाफ जियारत कत करान अगर तुम हज किरान नियत उम्र विज अगर तुम सफा मरवा करो तेल तुम तवाफ जियारत विज सफा मरवा कर कहें अच्छा बह कर बे रिपीट अगर तुम हज किरान नियत गो हज तवाफ हज तो उम्र इकवटे करना हज किरान आयो तुम उम्र करने करो तुम तवाफ अथी करो तुम सफा मरवा हलक तुम कर तिज अत मे हलक इजाजत उम्र पे कर तुम करो सफा मरवा गयो तुम हजस हज करो तुम हज के दह तवाफ जियारत अम दह तुम कर सफा मरवा कहें हज किरान वाले मगर हज तमत्तु वाले हुतनस कर हुतनस कर दशवनी जा अगर तुम तुम कर पगह फोन करो डिस्कशन अत पे तह यी तथ पे ज्यादा समझ
वۄنۍ کوٚر نہٕ مےٚ أتھۍ پٮ۪ٹھ 2-3 لَٹہِ ایٚکسپلین تَمہِ موٗجوٗب گژھان باقٕے اَمہِ سۭتۍ تھوڑا اِرِٹیٹ. ٹھیٖک حظ چھُ شُکریہ. اوکے سر. ہیلو السلام علیکم. السلام علیکم جناب. وعلیکم السلام ورحمۃ اللہ. جناب مےٚ چھِ عرضہٕ رژھان اکھ اگرے یُتھُے أسۍ گنٛڈان نا یہِ حظ یہِ احرام اہن حظ. منٛزٕ زن گۄڈٕ أسۍ ییٚتہِ یا سرینگرٕ یا Free audio post production by alphonic.com.